کَتھ کٔرمٕژ اَمہِ ساتہٕ، یہِ چھُ کٲشُر لفظ۔ تۄہہِ ؤنِو، أمۍ چھِ زٔمیٖنَس برکت ؤنۍمٕژ، خۄشکَس، ٲبیَس، دانٮ۪س، مکایہِ برکت ؤنۍ؟ نہ، نہ، یہِ چھُ ووکھنا یَتھ زٔمیٖنَس پھل۔ یَتھ پیٖرِ کٲمِلَن ووٚن، دوٚپُن، یَتھ واوٕ حالے، ژونٛگ کُس زالے؟ تَتھ ووٚن، دوٚپُکھ، شیخ العالمن رحمتہ اللہ علیہن چھےٚ کٔرمٕژ اہلِ کٔشیٖرِ ہٕنٛز تَمہِ دۄہ کَتھ۔ بہٕ چھُس تَوَے وَنان، تُہۍ متہٕ لٲگۍتو شیخ کامِل سٕنٛدٮ۪ن شعرن تہمت کینٛہہ، تٔمِس نا آسہٕ نہٕ یِم فِکرِ کینٛہہ۔ ولی خۄداے سٕنٛدِس شعرس چھُنہٕ اَکُے معنی آسان۔ دوٚپُن، یَتھ واوٕ حالے، ژونٛگ کُس زالے؟ واوٕ حال چھُ مُراد دِل۔ یعنی اَتھ دِلس کُس کرِ وۄنۍ بیدار؟ اوٚکُے دیُت اِشارٕ پیٖرِ کٲمِلن، اوٚکُے کوٚر اِشارٕ فقیٖر میٖرک صٲبن۔ دوٚپُن، ووکھنا یَتھ زٔمیٖنس پھل، ووکھنا گُلِ گُلِستان، ووکھنا یَتھ زٔمیٖنس پھل، ووکھنا گُلِ گُلِستان۔ اَتھٕ کٔڑِو سٲری نٮ۪بر، سوٗز کرکھ نا جلہٕ مےٚ منظوٗرو ولو۔ یُس یُس یژھان پننٮ۪ن درخواستن دستخط کرُن، پننٮ۪ن نامۂ اعمالن یُس یُس یژھان ساین کرناوُن، سُہ دی نبیَس آلو۔ دوٚپُس، کرکھ نا جلہٕ مےٚ من، کرکھ نا جلہٕ مےٚ منظوٗرو ولو نوٗرو، ولو نوٗرو، کرکھ نا جلہٕ مےٚ منظوٗرو ولو نوٗرو، ولو نوٗرو، بللہِ کر یو۔ سُے سرمد، سُے میون جد، سُے لا حد چھُ آسان۔ سُے سرمد، سُے میون جد، سُے لا حد چھُ آسان۔ سُے مقصد فقیٖر میٖرو ولو نوٗرو، ولو نوٗرو، سُے مقصد فقیٖر میٖرو ولو نوٗرو، ولو نوٗرو، بللہِ۔ سُے مقصد فقیٖر میٖرو ولو نوٗرو، بللہِ کر یو۔ ولو۔ اللهم اجعل القرآن لذيذ قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا۔ اللهم يا قاضي الحاجات۔ آز چھَنہٕ مےٚ تۄہہِ دُعاہٕکۍ فضٲیِل بیان کرٕنۍ کینٛہہ۔ اگر تُہۍ سٲری آمٕتۍ چھِو، انشاءاللہ الرحمن، یُس اَسہِ احوال، عمر، ؤری، رٮ۪تھ، ہفتہٕ، از دۄہ پتھ کُن تھوٚو، ییٚمہِ رٮ۪تہٕ کِس فضٲیلس منٛز آیہِ علماہن نِش تۄہہِ بوزان، یہِ چھُ سۄ راتھ یَتھ منٛز نامۂ اعمال چھِ لیکھنہٕ یِوان۔ یہِ چھُ سارنٕے، یہِ چھُ اَن پَڑھن تہِ یاد۔ عمر چھُ لیکھنہٕ یِوان، رِزق چھُ لیکھنہٕ یِوان، روزگار چھُ لیکھنہٕ یِوان۔ ییٚلہِ تۄہہِ یہِ بوٗزمُت چھُ تہٕ آز اَتھ پٮ۪ٹھ تۄہہِ عملی یقیٖن چھُ، عین الیقین چھُ کہِ اللہ تعالیٰ چھُ تقدیٖر لیکھان، عمرٕ لیکھان، روزگار لیکھان، تیٚلہِ گژھن نہٕ دُعا کرنہٕ وِزِ تُہُنٛد اَتھٕ بۄن کُن روزُن کینٛہہ۔ عام دۄہن منٛز فرموو رسول کائناتن، فرمووُکھ، ییٚمہِ اُمتُک جوان اتھٕ نٮ۪بر چھُ کڑان، اللہ تعالیٰ چھُ تمام ملٲیکن بُلاوان۔ دپان چھُ، ہیو ملٲیکو، ییٚلہِ مےٚ مشورٕ کریاو آدم بناونُک تۄہہِ سۭتۍ، تۄہہِ دِژیاو نہٕ تمہِ دۄہ یہِ بناونس منٛز مشورٕ مےٚ۔ تۄہہِ ووٚنوٕ، یہِ ہسا کرِ فتنہٕ، یہِ حض گژھِ دُنیاہس پٮ۪ٹھ، یہِ حض کرِ ہُہ یہِ تہِ، یہِ تۄہہِ بوٗزمُت چھُ علماہن نِش۔ دِیِو نظر، آز چھُ آمُت، آز چھِنہٕ اتھٕ نٮ۪بر کٔڑمٕتۍ جوان۔ آز چھُ دُعا کران، آمیٖن کران۔ تمہِ دۄہ ووٚنوٕ مہ بناوُن۔ دِیِو نظر، آز کِتھ پٲٹھۍ چھُ مےٚ خۄدایس منگان، مے خۄدایس چھُ مانان چارٕ ساز، چارٕ گر۔ وۄنۍ چھُوا تُہۍ بہتر کِنہٕ یہِ چھُ بہتر؟ پتہٕ فرموو نبی اکرم صلی اللہ علیہ وسلم، فرموو، خۄدا چھُ فرماوان، اے میانیو ملٲیکو، گواہ روٗزِو أمۍ سٕنٛدِس دُعا کرنس۔ گواہ روٗزِو أمۍ سٕنٛدِس دُعا کرنس، توٚتانۍ والس نہٕ اتھٕ بۄن، یوٚتانۍ نہٕ تہِ دِمس یہِ منگان چھُ۔ یہِ گوٚو جوانن۔ بُزرگن مُتعلق فرموو نبی اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ بُزرگ چھُ اتھٕ نٮ۪بر کڑان، ییٚتہِ یہِ دُعا چھُ کران، اللہ تعالیٰ چھُ تھکان ملٲیکن۔ دپان، دِیِو نظر، اوٚتام اوس جوان، وۄنۍ چھُ میانہِ اُمتُک، میٲنِس نبی سٕنٛدِ اُمتُک بُزرگ اتھٕ نٮ۪بر کڑان۔ توٚتانۍ والہٕ نہٕ أمِس تہِ اتھٕ بۄن، یوٚتانۍ نہٕ دُعا قبوٗل۔ لہذا کٔرۍتو پنٕنۍ اتھٕ سٲری نٮ۪بر، بلکہِ تُہنٛدِ سۭتۍ بہٕ تہِ از آزاد کوٚرنس۔ اسہِ لیٚچھن سارنٕے از تُہنٛدٮ۪ن تہٕ میانٮ۪ن نامۂ اعمالن پٔتمٮ۪ن سارنٕے گۄنہن معٲفی۔ کریم رب، از چھے لیکھنٕے تقدیٖر، از چھے لیکھنٕے معٲفی، از چھے لیکھنٕے درگُزر، از چھے لیکھٕنۍ ژےٚ معٲفی۔ از ییٖتہن ہٕنٛدِس نامۂ اعمالس منٛز ژٕ معٲفی لیکھکھ، پروردگار عالمین، وسیٖلہٕ أنۍ مے پایہِ بٔڑ قدرت، وسیٖلہٕ أنۍ مے نبی سٕنٛز رحمت، وسیٖلہٕ أنۍ مے أزچہِ رٲژ ہٕنٛز سٲرٕے نوٗرٲنیت۔ یِمن یِمن از معٲفی لیکھکھ، تتھ منٛز تھٲوزٮ۪ن یہِ جماعت تہِ شُمار۔ اے کریم رب، یِمن از معٲفی لیکھکھ، تتھ منٛز تھٲوزٮ۪ن یہِ بستی تہِ شُمار۔ اے کریم رب، یِم اسہِ گرس منٛز پٔتۍ کِنۍ گرِکۍ چھِ، مٲلۍ ماجہِ چھِ، بایہِ بیٚنہِ چھِ، انٛگ ٲشناو چھِ، یِم نہٕ یور یِتھ ہیٚکہِ کینٛہہ، بچہِ چھِ، بچی چھِ، حق ہمساے چھِ، کریم رب، اکھ چھِ أسۍ از سارنٕے تِمن ناراض گٔمتٮ۪ن رشتہٕ دارن، انگن ٲشناون بخشان۔ از کٔرِو تُہۍ وعدٕ، از چھِ أسۍ تِمن سارنٕے، یِمن أسۍ ناراض گٔے، یِم اسہِ نِش ناراض چھِ۔ اللہ تعالیٰ سٕنٛدۍ حبیب علیہ السلامن فرموو، توٚتانۍ نہٕ تۄہہِ معٲفی کینٛہہ، یوٚتانۍ نہٕ تُہۍ گۄڈٕ اکھ أکِس معٲفی دِیِو۔ لہذا ساروی کھۄتہٕ بوٚڑ وعظ چھُ یِہوٚے، گۄڈٕ دِیِو تُہۍ اکھ أکِس، ییٚمہِ سٕنٛز ناراضگی دِلس منٛز چھِ، سۄ ترٛاوو ییٚتھی۔ کروا انشاءاللہ رحمان عہد، کروا وعدٕ انشاءاللہ رحمان۔ دوٚپُس، خۄداے، ژےٚ چھُے وعدٕ کوٚرمُت، تُہۍ بخشِو اکھ أکِس، بہٕ بخشو تۄہہِ۔ أسۍ چھِ سارنٕے ہٕنٛز ناراضگی منٛز دِلہٕ منٛز نٮ۪بر کڑان۔ خۄداے، اَسہِ بخشُے تِمن سارنٕے پننٮ۪ن دوستن، رفیٖقن، آنگن ٲشناون۔ کریم رب، وۄنۍ چھُ چٲنِس بارگاہس منٛز دُعا، از لیکھ اَسہِ سارنٕے معٲفی عطا، از کر اَسہِ عمرِ ہٕنٛدۍ خطا معاف، از کر اَسہِ ییٚمہِ ؤریِکۍ گۄناہ معاف، از کر ییٚمہِ ہفتٕکۍ گۄناہ معاف، از کر تہٕ ییٚمہِ دُہٕکۍ خطا معاف۔ اے کریم خۄدایہِ، کٔرِو سٲری اَتھ تھوٚد، کٔرٕس اعلیٰ، دوٚپُس، یا اللہ، یا اللہ، اے یا اللہ، از کر اَسہِ معٲفی عطا، از کر اَسہِ گۄناہن معٲفی عطا، از لیکھ سانٮ۪ن نامۂ اعمالن درگُزر، از لیکھ سانٮ۪ن نامۂ اعمالن معٲفی۔ اے کریم رب، وسیٖلن مے پایہِ بٔڑ رحمت، وسیٖلن مے نبی سٕنٛز عظمت، از یس یہِ حاجت تس تہِ روا، یس یہِ مقصد تس تہِ عطا۔ اے کریم رب، کۭتیاہ کورِ مٲلۍ آسن، کۭتیاہ قرض دار آسن، کۭتیاہ غریٖب آسن، کۭتیاہ محتاج آسن، کۭتیاہ حاجت مند آسن، کۭتیاہ بے اولاد آسن، کۭتیاہ بے روزگار آسن، کۭتیاہ بے کار آسن، مختلف مقاصدو، مختلف ارادو ہٮ۪تھ مےٚ نِش نہٕ کینٛہہ، بہٕ کُس چھُس خۄداے؟ بہٕ چھُس نہٕ چانٮ۪ن علماہن، فقیٖرن، درویشن ہٕنٛز غرض تہِ خۄداے۔ یِم چھِنہٕ میانہِ لولہٕ آمٕتۍ، یِم چھِ آمٕتۍ چٲنِس نبی سٕنٛدِ لولہٕ۔ دوٗر دراز علاقو پٮ۪ٹھ چھِ مےٚ مہمان نظرِ گژھان، یپٲرۍ ساروٕے علاقو پٮ۪ٹھ، ییٖتیٛاہ بہٕ زانکھ، ییٖتیٛاہ نہٕ بہٕ زانکھ تِم مہمان، واریاہ دوٗرِ پٮ۪ٹھ چھِ ییٚتٮ۪س مہمان بِہِتھ۔ اے کریم رب، یی نہٕ از تِہُنٛدُے تتہِ پٮ۪ٹھ یُن وسیٖلہٕ، یی نہٕ تِہُنٛد تتہِ پٮ۪ٹھ یُن پسند۔ کریم رب، از کرُن یہِ سٲرٕے جماعت رستگار، از کرُن یہِ سٲرٕے جماعت ابدالآباد، از کر سانٮ۪ن ماجن بیٚنٮ۪ن منٛز یِم مریض تِمن شفا، یِم سانٮ۪ن گرن منٛز بٮ۪مار تِمن شفا، یِم ہاسپٹلن اندر بٮ۪مار تِمن شفا۔ اے میانہِ خۄداے، یتھ منٛز آسہِ نا کانٛہہ تیُتھ دکھ زدہ، تیُتھ غریٖبا، تیُتھ مسکیٖنا محتاجا، تیُتھ لاچارا، تیُتھ کورِ مولا دِرشِکستا، ییٚمۍ سُنٛد آمیٖن کرُن ژےٚ میانہِ نبی پسند یی، ییٚمۍ سُنٛد آمیٖن کرُن ژےٚ میانہِ خۄدایہِ پسند یی، تُہنٛدِ وسیٖلہٕ کرتن یہِ سٲرٕے جماعت آزاد، تُہنٛدِ وسیٖلہٕ کرتن یہِ سٲرٕے بستی آزاد۔ اے کریم رب، وسیٖلن مے پایہِ بٔڑ رحمت، وسیٖلن مے أزچہِ رٲژ ہٕنٛز رحمت، أزچہِ رٲژ ہٕنٛز مغفرت، أزچہِ رٲژ ہُنٛد فیضان، أزچہِ رٲژ ہُنٛد نوٗران۔ اے میانہِ خۄدایہِ، از کر اسہِ شیطان سٕنٛدِ شرٕ نِش آزاد، دشمن سٕنٛدِ شرٕ نِش آزاد۔ از کر سٲنۍ پٔتِم سٲری گۄناہ معاف، از کر تہٕ سون توبہٕ قبوٗل۔ اے کریم رب، برونٛہہ کُن دِ تہٕ عامل بننُک توفیق، کامل بننُک توفیق، متقی بننُک توفیق۔ کریم رب، ییٚلہِ اسہِ زِندٕ تھاوکھ، اسہِ تھاو تہٕ با ایمان۔ یِم نِمٕتۍ چھِ دُنیا منٛز، تِمن کر تہٕ تورُک عالم جان۔ اسہِ زِندن کر تہٕ سٲری عالم جان۔ ییٚلہِ اسہِ واپس کرکھ، اسہِ تہِ کٔرۍ زِ با ایمان۔ کلمہ محمد تھٲوزِ در زبان۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ آلہ وصحبہ۔ کم کم۔ نہایت قابل احترام، معزز، مکرم بزرگ حضرات، بعد از حمد و ثنا وہن حمدن تعریفن سۭتۍ سۭتۍ بے حد تہٕ بے شمار درود و سلامن ہٕنٛز بٲرِش تۄہہِ تہٕ میانہِ طرفہٕ بر ذاتِ اقدس احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وعلیٰ آلہ وصحابہ وسلمن ہٕنٛدِس دربارس اندر، ییٚمِس باعزت، باوقار، شان وٲلِس، عظمت وٲلِس پیغمبر سٕنٛدِس اُمتی آسنُک چھُ اَسہِ دعویٰ حٲصِل۔ اللہ تعالیٰ کٔرِن پننِس بارگاہس اندر سون نبی سُنٛد اُمتی آسُن قبوٗل۔ اللہ تعالیٰ کٔرِن اَسہِ نبی سٕنٛدِس رحمتس، فیضانس، برکتس اُمیدوار۔ جلدی یِمہٕ بہٕ پننہِ کتھِ پٮ۪ٹھ۔ یس نٮ۪بر نیرنُک حاجت آسہِ، سُہ نیرِ وارِ وارِ نٮ۪بر۔ کانٛہہ تہِ خلل کرو نہٕ یتھ مجمعس منٛز ترٛاونٕچ کوٗشش کینٛہہ۔ مےٚ کوٚر گۄڈے تہِ عرض، یہِ چھُ رٲژ ہُنٛد ٹایم، شبِ بیدٲری ہُنٛد وقت۔ ویسے بھی چھُ مسجد منٛز عام دۄہن منٛز یُتھ ژھوٚرُے بِہُن تہِ عبادت، ژھوٚرُے بِہُن۔ اگر نہٕ تلاوت قرآن تہِ کرو، ذکر تہِ کرو، نماز کِہیٖنۍ تہِ کرو، مسجد منٛز ژھوٚرُے بِہُن کیٛاہ چھُ؟ وۄنۍ ییٚلہِ شبِ برات آسہِ، انشاءاللہ دوران خطاب گژھن تۄہہِ واریاہ اشکالات تہِ انشاءاللہ رُوان دوٗر۔ گۄڈٕنِچی کتھ پیٚیَم ذہنس منٛز، أڑۍ چھِنہ شۄنٛگان 12 بجہِ، تِمن چھُ پنُن خۄدا صٲب تہِ شۄنٛگان 12 بجہِ، کیٛازِ سُہ چھُنہٕ تَمہِ پتہٕ تِمن بوزان۔ سون چھُ بوزان ہمیشہِ، سون خۄدا صٲب چھُ بوزان۔ یُس تُہۍ تہٕ بہٕ چھِنہٕ خۄدا صٲب مانان، سُہ چھُنہٕ شۄنٛگان، سُہ چھُ ولا نوم، لہ ما فی السماوات و ما فی الارض، سُہ چھُنہٕ شۄنٛگان وۄنٛگان کینٛہہ۔ سون خۄدا چھُ ہمیشہِ بوزان، ییٚمہِ ساتہٕ آلو کروس، تَمہِ ساتہٕ چھُ جواب دِوان۔ تہٕ مون وۄنۍ، اکھ فرقہٕ گوٚو اُکنُے، اَسہِ چھَنہٕ کٲنٛسے سٕنٛز کَتھ کَرٕنۍ، نہ چھُ مےٚ سُہ عادتھٕے، وۄنۍ مےٚ چھُ تۄہہِ کَتھ سَمجھاوٕنۍ۔ گویا 12 تام اَڑٮ۪ن ہُنٛد شب مانُن تہٕ ٹھیٖک چھِ کَران پننہِ حِسابہٕ۔ مگر شبِ قدرٕ کِس عظمتس آسنس پٮ۪ٹھ چھا تۄہہِ بوٗزمُت کٲنٛسہِ مکتبس، کٲنٛسہِ مسلکس، کُنہِ فرقس، کُنہِ پارٹی، کُنہِ تنظیٖم چھُ شبِ قدرٕ کِس عظمتس پٮ۪ٹھ شک؟ یہِ چھا تۄہہِ بوٗزمُت آز تام؟ دوٚپُن، شبِ قدرٕ ہٕنٛدِس آسنس پٮ۪ٹھ چھُنہٕ شک کٲنٛسے مکتبِ فکرس۔ مگر سۭتی چھا تۄہہِ یہِ کتھ تہِ بوٗزمٕژ کہِ شبِ قدر ہسا چھےٚ ماہِ صیام کٮ۪ن پٔتمٮ۪ن طاق رٲژن منٛز؟ بوٗزمُت چھُو نا؟ نہ، تَمہِ آیہِ چھُو وَنان، زَن نہٕ بوٗزمُت چھُ کینٛہہ۔ بوٗزمُت چھُو نا؟ وٕنکیٚس ما چھےٚ مےٚ پٔتمہِ صفہٕ پٮ۪ٹھ نظر؟ وٕنکیٚس چھا روٗد تِہُنٛد ٹایم؟ تہٕ بیٚیہِ ما چھِ مُسلمان ییٚمہِ دۄہ پاور ترٛاوان شبس پٮ۪ٹھ؟ تہٕ لہذا تھٲیِو تُہۍ سٲری توجہ، بیٚیہِ کٔرِو مےٚ سۭتۍ کَتھِ کَتھِ جواب، تہٕ مےٚ تَرِ فِکرِ تُہۍ چھِو ہُشارٕے۔ ماہِ صیام کٮ۪ن پٔتمٮ۪ن طاق رٲژن منٛز چھِ سٲری مکتب فکر مانان شبِ قدر، مگر یہِ ہن تہِ مانان سۭتی ماہِ صیام کٮ۪ن پٔتمٮ۪ن طاق رٲژن منٛز چھِ شبِ قدر۔ وۄنۍ کیٛازِ چھِ أسۍ پتہٕ 27 مانان، تہِ وَنہٕ بہٕ انشاءاللہ الرحمن تِتھسٕے موقعس پٮ۪ٹھ۔ مگر شبِ برات، اتھ چھُنہٕ اُمتس منٛز کٲنٛسے شک، یہِ کیٛاہ چھَنہٕ 15مہِ شب۔ اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تھاٹ، اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ مکتب دلالت کران۔ نہ حظ، اتھ پٮ۪ٹھ چھُ 14مہِ آسنس پٮ۪ٹھ شک۔ 12 پٮ۪ٹھ 12 تام آسنس تہٕ سٲرٕے راتھ آسنس، سُہ چھُ الگ سوال۔ مگر 15مہِ شب آسنس چھُنہٕ اتھ پٮ۪ٹھ کُنے جایہِ شک۔ ماہِ صیام چہِ شبِ قدرِ پٮ۪ٹھ چھےٚ رایہِ، 21مہِ چھا، 23مہِ چھا، 25مہِ چھا، 27مہِ چھا، 29مہِ چھا، مگر یتھ راتس پٮ۪ٹھ چھُنہٕ کُنے مکتبس شک، یہِ کیٛاہ چھَنہٕ 15مہِ۔ اہل سنت والجماعتُک طریٖقہٕ کیٛازِ چھُ ساروی طریٖقو منٛز اعلیٰ؟ مےٚ ووٚن تۄہہِ ہمیشہِ، یہِ چھُ سارنٕے طریٖقن مانان تالہِ پٮ۪ٹھ۔ أسۍ چھِنہٕ رد کران کٕہٕنۍ طریٖقہٕ۔ لہذا چھِ أسۍ خوش نصیٖب امہِ حوالہٕ تہِ، أسۍ کٔرۍ اللہ رب العزتن جمع۔ تہٕ بہرحال، یُس مےٚ آیہِ مبارکہ تلاوت کوٚر، امہِ حوالہٕ کرٕ بہٕ گفتگو تھوڑا بہت۔ ییٚمہِ رٲژ اَڑٮ۪ن مغفرت گژھُن، اَڑٮ۪ن نہٕ گژھُن، تُہۍ چھِو تۄہہِ سورُے سماعت۔ دروٗدن کۭتیٛاہ فضٲیِل چھِ، نوافل یُس پرِ تٔمِس کۭتیٛاہ نوافل چھِ، یہِ چھُ سورُے تۄہہِ پتہ، بوٗزمُت آز تام۔ لیکن مےٚ چھُ تۄہہِ اکھ کتھ خٲلی سمجھاوٕنۍ، یُس مےٚ آیہِ مبارکہ تلاوت کوٚر۔ مےٚ کوٚر نہٕ سورُے آیہِ کریم تلاوت یہِ کینٛہہ، دوٚیِم آیہِ کریم۔ اللہ رب العزتن ییٚلہِ کائنات سجاونُک ارادٕ کوٚر، مےٚ کوٚر تۄہہِ 2018 کِس ماہِ ربیع الاول کِس ٲخری جمعہس پٮ۪ٹھ عرض۔ 2018 کِس ماہِ ربیع الاول کِس لاسٹ جمعہس۔ مےٚ ہسا عرض کرُن تتھ جمعہس پٮ۪ٹھ، اللہ تعالیٰ ہن ییٚلہِ کائنات سجاونُک ارادٕ بنوو، دوٚپُن، یُس مےٚ یہِ نوٗر چھُ، گۄڈٕ پتہٕ بہٕ تۄہہِ کتھ یاد 2018چ۔ اتھ نوٗرس چھُ مےٚ بناوُن پنُن حبیب۔ اتھ نوٗرس چھُ مےٚ بناوُن پنُن، مگر تھاوُن کتہِ تھس؟ یہِ چھُ بہٕ پاوان تۄہہِ کتھ یاد گۄڈٕ۔ تھاوُن کتہِ تھس؟ تۄہہِ پیٚیہِ کتھ یاد تہٕ نین مہمانن یی ذہنس منٛز۔ تھاوُن کتہِ تھس؟ اگر یہِ تھاوُن ییٚتہِ تھس، یہِ ییٚتہِ تھس چھُیی نہٕ۔ وارٕ بوٗزِو کتھ، یہِ ییٚتہِ تھس، یہِ تھاوہون پتھر، پتھر چھُیی نہٕ۔ یہِ تھاوہون ہیٚرِ، یہِ تھاوہون دٔچھُن، دٔچھُن چھُیی نہٕ۔ از چھُ اللہ رب العزت فرماوان سورہ دخان کِس یتھ آیتس منٛز اَمِچ دلالت۔ از چھُ اللہ رب العزت تمہِ حقٕچ، تمہِ نوٗرٕچ، سبقٕچ تہٕ تمہِ لیسنٕچ، تمہِ میسیج ہٕنٛز دلالت کران۔ کران کِتھ کٔنۍ چھُ؟ پٔرِو سٲری قرآن۔ اعوذ باللہ۔ بسم اللہ الرحمن۔ حم۔ والکتاب المبین۔ اللہ رب العزتن ییٚلہِ سنبول پننہِ وحدانیت مطابق نوٗرِ نبی، ذاتِ نبی نہٕ کینٛہہ۔ یہِ چھُس بہٕ تَمہِ دۄہٕچ کَتھ کران، مےٚ کۄس کَتھ وَنے تۄہہِ، اَتہِ پٮ۪ٹھ کَرٕ بہٕ شروٗع۔ ذاتِ نبی نہٕ کینٛہہ۔ کَتھ کٔرِو نوٗرِ نبی۔ تَوَے چھُ بوزان چھُس پَتہٕ مُلاقات گژھان۔ ہیا، یے آمِنہٕ ہَس راتھ زاو پَتہٕ 570 عیسویَس اندر۔ یِم کیٛاہ وَنان عالمِ نوٗرِ جلیل؟ ذاتِ نبی چھُنہٕ اَمہِ دۄہ۔ اَمہِ دۄہ چھُ نوٗرِ نبیٕچ بہٕ کَتھ کران۔ ذاتِ نبی آو 570س منٛز، ییٚلہِ مکس منٛز تھنہٕ پیوٚو آمِنہس، تتھ پٮ۪ٹھ چھُ اُمتُک اتفاق۔ ہُمہِ دۄہ چھُس بہٕ نوٗرِ نبیٕچ کتھ کران۔ اللہ رب العزتن ییٚلہِ نوٗر تخلیق کوٚر، تھوٚوُن پانس، وۄنۍ تھایس نا برونٛہہ کنہِ، وۄنۍ تھایس نا پانس برونٛہہ کنہِ۔ مگر برونٛہہ کنہِ ما چھُے؟ برونٛہہ کنہِ چھُے۔ گۄڈٕ کوٚر اللہ رب العزتن برونٛہہ کنہِ اکھ شیٖشہٕ مقرر۔ اتھ شیٖشس چھُ ناو آیینہ حیا۔ آیینہ حیاہُک شیٖشہٕ۔ اتھ شیٖشس کیٛاہ چھُ ناو؟ حیاہُک شیٖشہٕ۔ نہ، اگر تُہۍ دِلٕکۍ دروازٕ یَلہٕ ترٛٲیِو، تیٚلہِ وَنہٕ بہٕ۔ اَتھ شیٖشَس کیٛاہ چھُ ناو؟ حیہِ ہُک شیٖشہٕ۔ پروردگار عالمیٖنن ییٚلہِ یہِ شیٖشہٕ پٲدٕ کوٚر پننہِ نوٗرانیت مُطابق، میانیو جوانو، وۄنۍ کوٚرُن پننہِ نوٗرٕ پٮ۪ٹھ نوٗرِ نبی تخلیٖق۔ أمِس نوٗرِ نبیَس آو حُکُم، اے میانہِ حبیٖب، نوٗرِ چھلا رٔٹُن پننِس دستہِ وحدانیت کِس دستہِ شریٖفس اندر۔ دوٚپنس، کونی نوری حبیبی، اے میانہِ نوٗرٕکہِ حصہٕ، مہ بننے کائنات، مہ بننے کانٛہہ پیغمبر گۄڈٕ، مہ بننے کانٛہہ بندٕ گۄڈٕ، مہ بننے کانٛہہ دُنیا گۄڈٕ۔ اے میانہِ نوٗرٕکہِ حصہٕ، گۄڈٕ بٔنۍتَنے میون حبیب۔ یا یُتُے بڑیا سبحان اللہ، تھدِ پہن پر۔ گۄڈٕ بٔنۍتَنے میون حبیب۔ اللہ رب العزت چھُنا کُن فیکونُک مٲلِک؟ اللہ رب العزت یتھ چیزس ونہِ بن، بن جاتا ہے۔ اللہ رب العزت ونہِ دٔچھنِس بن تہٕ دٔچھُن بنہِ۔ پروردگارس چھُنہٕ مشورٕ کٲنٛسہِ ہٕنٛدِ محتاج تہٕ کٲنٛسہِ۔ بہرحال بہٕ کرٕ مختصر عرض۔ دوٚپُس، کونی نوٗرِ حبیبی، بننے میون نوٗرِ احمد، نوٗرِ حبیب، نوٗرِ دوست، میون محبوب صلی اللہ علیہ وآلہ وسلم۔ میانیو جوانو، ییٚلہِ نوٗرِ نبی بنیاو، دوٚپنس، میانہِ حبیب، کر یتھ شیٖشس کُن نظرا۔ یتھ شیٖشس کُن کر۔ ییٚلہِ اوکُن نوٗرِ نبیَس نظر پیٚیہِ، یہِ پھیوٗر اورٕ واپس، دوٚپُن، الحمدللہ۔ بس أتی سٔنۍزیو وۄنۍ کتھ۔ أتھی چھِ سَننٕچ ضروٗرت، بہٕ یِمہٕ یوکُن حامیٖمَس کُن۔ الحمدللہ، یہِ کٔمۍ ؤنۍ؟ نوٗرِ آیینہ حیا بنیو۔ نوٗرِ خۄدا چھُ بٔنتھٕے۔ وۄنۍ بنووُکھ نوٗرِ نبی صلی اللہ علیہ وسلم تہِ۔ مقبول صٲب، ذاتِ نبی چھُس نہٕ بہٕ کتھ کران، نوٗرِ نبی۔ نوٗرِ نبی بنیو، آیینہ حیا بنیو، اللہ رب العزت چھُ پٲدٕ گٔژھتھٕے۔ نوٗرِ نبی چھُ ونان، الحمدللہ رب العالمین۔ الحمد شریف چھُ قرآنس منٛز۔ الحمد شریف امہِ پتہٕ نٲزِل گژھُن، یہِ چھےٚ راتٕچ کتھ۔ ہُتہِ چھُ ونان نوٗرِ نبی، الحمدللہ، ابھی الحمد شریف سکھایا ہی نہیں گیا تھا، الحمد پڑھا کیسے؟ بس وۄنۍ چھےٚ تۄہہِ کتھِ سمجھنٕچ ضروٗرت۔ اکھ پوینٹ۔ دوٚیِم، الحمدللہ رب، ابھی عالم بنے ہی نہیں تھے۔ اگر عالمین بنٲومٕتۍ آسن، اگر عالم بنٲومٕتۍ آسن میانیو ٹاٹھیو خۄدا صٲبن، تیٚلہِ ییٚلہِ ونہِ ہے تہِ الحمدللہ رب العالمین، تیٚلہِ اوس پروردگار بے شک عالمینن ہُنٛد خۄدا ٲسۍتٕے، مگر عالم تہِ ٲسۍ بنیمٕتۍ، مگر امہِ دۄہ چھِنہٕ عالم وُنہِ بنیمٕتۍ۔ اولے چھُ نبی سُنٛد نوٗر ونان الحمدللہ رب، اکھ عالم تہِ چھُنہٕ وُنہِ، اکھ عالم تہِ چھُنہٕ وُنہِ۔ رب سُنٛد حبیب چھُ ونان عالمین۔ اکھ حمد تہِ چھُنہٕ وُنہِ، یہِ چھُ ونان الحمدللہ۔ اکھ آیت تہِ چھَنہٕ وُنہِ، یہِ چھُ ونان الحمدللہ۔ یِم پتہٕ پروردگار عالمینن آسمٲنی کتاب، بجہِ ژور کتاب نٲزِل کرِ، تِمن منٛز آو پن پننہِ زبٲنۍ منٛز الحمد شریف لیکھنہٕ۔ یِم صحیفہٕ نٲزِل سپٕدۍ، چھُو نا پران صحیفہ ابراہیم و موسیٰ، یِم صحیفہٕ نٲزِل سپٕدۍ موسیٰ علیہ السلامس، ابراہیم علیہ السلام پٮ۪ٹھ، صحیفہٕ چھِ ونان لۄکچن کتابن، یِم تِم لۄکچہِ کتاب تہِ نٲزِل سپٕزمژٕ چھےٚ رۄبہٕ سٕنٛدِ طرفہٕ، تِمن منٛز چھِ پن پننہِ لینگویج منٛز الحمد شریفس پن پنٕنۍ پٲٹھۍ تشریح۔ اللہ رب العزتس ییٚلہِ یورٕ بوٗز نوٗرِ نبی منٛز الحمدللہ رب، دوٚپنس، ہتا میانہِ نوٗرا، ژےٚ وَنے مےٚ، ژےٚ بَنے میون حبیب، ژےٚ وَنے مےٚ، ژےٚ بَنے میون محبوب، ژےٚ وَنے مےٚ، ژےٚ بَنے میون دوست، ژےٚ وَنے مےٚ، ژےٚ بَنے میون بندے خاص، ژےٚ تہٕ بَنے میٲنِس حبیب سٕنٛدِ نوٗرٕچ شکل، مگر ژےٚ پوٚرُتھ وۄنۍ الحمدللہ رب۔ یہِ گۄڈٕنیُکُے الفاظ گوٚو مےٚ تیوٗتاہ پسنٛد، تیوٗتاہ پسنٛد، تیوٗتاہ پسنٛد، ییٚمِس پیغمبرس شریعت تہٕ کتاب دِمہٕ، اگر دلیل تھاووکھ الگ الگ، مگر الحمد تھاووکھ سارنٕے۔ لینگویج تھاووکھ الگ الگ، کۄس آسہِ تِمن؟ زبان تھاووکھ الگ الگ، فارسہٕ کِس تھاوو فارسی، عربہٕ کِس تھاوو عربی، فلسطین کِس تھاوو فلسطینی۔ امریکہ کِس تھاوو امریکہٕسٕے، مگر الحمد شریف تھاوو ضروٗر۔ کتھ چھِ مےٚ عرض کرٕنۍ، علم ما چھِ بنیمٕتۍ؟ کتھ کٔرِو، علم ما چھِ بنیمٕتۍ؟ الحمد شریفٕچ آیہ مبارکہ ما چھِ نٲزِل گٔمٕژ؟ الحمد شریفٕچ آیت نٲزِل گژھنَے چھُ نبی سُنٛد نوٗرِ یزدٲنیت پران الحمدللہ رب العالمین۔ ییٚلہِ راز ہیوٚتُن آشکار گژھُن در دربارِ ذاتِ ذوالجلال حضرت اللہ۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اتھ چھُنہٕ کانٛہہ شک، ییٚلہِ بہٕ ژٕ دُنیا سوزتھ، ژٕ سوزتھ نہٕ بہٕ عام پیغمبر کینٛہہ، ژٕ سوزتھ بہٕ بنٲیِتھ پیغمبرن ہُنٛد پیغمبر، ژٕ سوزتھ بہٕ بنٲیِتھ رسوٗلن ہُنٛد۔ حضرت عیسیٰ علیہ السلام زیٚیہِ مریم علیہ السلامس، سُہ کرِ زبٲنۍ زبٲنی کلام۔ ییٚلہِ عام پیغمبر زبٲنۍ زبٲنی کلام کرِ، نبیَن ہُنٛد نبی کیٛازِ کرِ؟ ییٚلہِ زبٲنۍ زبٲنی عام پیغمبر ونہِ، بہٕ چھُس خۄدایہِ سٕنٛدِ طرفہٕ سوزنہٕ آمُت رسول، پیغمبر، بندے خاص، یُس وۄنۍ آسی بندے خاص۔ حضرت عیسیٰ چھُ ماجہِ چیلنج کرن والٮ۪ن ونان، ہیو میانہِ ماجہِ پامہٕ دِوان والیو، بہٕ نہ چھُس نہٕ عام نفر، بہٕ چھُس خۄدایہِ سُنٛد پیغمبر۔ دٔپِو، عیسیٰ علیہ السلام چھُ پانے ونان لُکن، دپان چھُ، بہٕ چھُس خۄدایہِ سٕنٛدِ طرفہٕ سوزنہٕ آمُت۔ یہِ چھُ عیسیٰ ونان پانے۔ سون نبی چھُنہٕ پانے ونان بہٕ چھُس پیغمبر، بلکہِ چھُس خۄدا ونان پانے، اے نبی، ژٕ چھُکھ پیغمبرن ہُنٛد تہِ پیغمبر۔ اے نبی صلی اللہ علیہ وآلہ وسلم، یِمو عام پیغمبرو پانس پانے پیغمبر ووٚن خۄدایہِ سٕنٛدِ حُکمہٕ سۭتۍ، ژےٚ ووٚنُتھ نہٕ پانے، نہ ووٚنُے خۄدایَن پانے کر اعلان۔ دوٚپنَس، یا رسول اللہ، ییٚلہِ باقٕے پیغمبرن ہٕنٛز وٲرۍ وٲژ، تِمن پیٚیہِ پانے اعلان کرٕنۍ۔ اے نبی صلی اللہ علیہ وآلہ وسلم، ییٚلہِ چانہِ ذاتِ مبارکٕچ ڈِفینسٕچ وٲرۍ واتہِ، ژٕ کٔرۍزِ پنٕنۍ زبان پننِس شانس منٛز خاموش۔ چانہِ شانُک ڈِفینس کرِ پانے ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ ییٚلہِ عام پیغمبر ونہِ، بہٕ چھُس پیغمبر زٮ۪نہٕ وِزے، ییٚلہِ پیغمبرن ہُنٛد پیغمبر یی، أمۍ سُنٛد شانٕے چھُ الگ، أمۍ سُنٛد مرتبے چھُ الگ۔ مگر ووٚن نہٕ ٹٲٹھۍ نبیَن یِنہٕ وِزِ کینٛہہ، بہٕ چھُس پیغمبر۔ دُنیاہَس یِنہٕ وِزِ ووٚن نہٕ ٹٲٹھۍ نبیَن، بہٕ چھُس پیغمبر، بہٕ چھُس رسول۔ پتہٕ ؤنۍ زِ 5-6 ؤہرۍ، 10 ؤہرۍ، دوٚپُن، نہ، نہ۔ اچھا، 20 ؤہرۍ، دوٚپُن، نہ، نہ۔ اچھا، پتہٕ ییٚلہِ 30 ؤہرۍ، دوٚپُن، نہ، نہ، 40 ؤہرۍ۔ کٔژِ ؤہرۍ؟ ییٚلہِ أمۍ پریو الحمدللہ، راز ہیٚژیون فاش گژھُن۔ اللہ رب العزتن ووٚنُس، یا رسول اللہ صلی اللہ علیہ وسلم، 40 ؤرین کھیٚزِ وۄنۍ یہِ کتھٕے۔ 40 ؤرین ؤنۍزٮ۪ن یِمن بہٕ کیٛاہ ہٮ۪تھ چھُس آمُت اصلی۔ ییٚلہِ 40 ؤری گژھن ژٕ نبوتُک اعلان کرکھ، أسۍ قرآن نٲزِل کرو، یۄس أسۍ ژےٚ مےٚ یہِ کتھ ہیٚژٲے نہ ہُتہِ یَلہٕ گژھٕنۍ، اتھ تھاوو کوڈس منٛز الگ ناو۔ اتھ تھاوو الگ ناو، یہِ گژھِ نہٕ یِمن عامن فِکرِ ترُن، یہِ گژھِ نہٕ یِمن سیوٚدُے سمجھ یُن کینٛہہ۔ یِمن گژھِ نہ، یہِ چھُنہٕ مےٚ سستہٕ پیوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُے نہٕ ژےٚ سستہٕ پیوٚمُت مٔلۍ کینٛہہ، یہِ چھُے نہٕ ژےٚ مُفتٕے پیوٚمُت کینٛہہ۔ اَمہِ خٲطرٕ پیٚیہِ گۄڈٕ پانس مےٚ محنت کرٕنۍ۔ ہے بڑِ پَر سا سبحان اللہ۔ اَمہِ خٲطرٕ پیوٚو مےٚ اَتھ نوٗرس وَنُن، کونی نوٗری حبیبی۔ یہِ بنیو نہٕ پانے کینٛہہ۔ اتھ کھٔتۍ نہٕ زٔمیٖن پٮ۪ٹھ خلق کینٛہہ، یِمن پیٚیہِ محنتا کرٕنۍ۔ اتھ پیوٚو رۄبس گۄڈٕ پانس نوٗرس تہِ وَنُن، کونی نوٗری حبیبی، میانہِ نوٗرٕ بننے نوٗرِ حبیبی۔ یا رسول اللہ، اتھ پٮ۪ٹھ پیٚیہِ مےٚ پانس گۄڈٕ محنت کرٕنۍ۔ یہِ پیوٚو نہٕ سستس منٛز کینٛہہ، یہِ نہٕ ژٕ سستسٕے منٛز ژھٕنکھ اعلان کٔرِتھ۔ وارٕ ہسا ژٔنۍزیو۔ یہِ چھُنہٕ شبِ برات یُتُے کینٛہہ، وَلہٕ حظ، آز چھُنہٕ شرٲبِس گژھان مغفرت۔ مےٚ ہسا عرض کرُن ٹاٹھیو، اللہ رب العزتن فرمو، حم والکتاب المبین۔ اے یا رسول اللہ، آز چھےٚ مےٚ تَمے حامیٖمٕچ دٕرٕے۔ مےٚ دوٚپُس، پروردگارا، تہِ کیٛاہ مطلب گوٚو؟ دوٚپنَس، یا رسول اللہ، ییٚلہِ ہُتہِ وَنے اَتھ الحمدللہ، حمد۔ حمد چھُ لیکھنہٕ یِوان ہاے سۭتۍ۔ ہم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس وۄنۍ کِتاب دِمے نا، مگر سُہ حمد چھے پتہ کوتاہ پسند آیا؟ یُس نا ہُتہِ کرے اَتھ حمد، سُہ آیم تیوٗتاہ پسند۔ اکھ تھوٚوُم دُنیہٕچن سارنٕے کِتابن منٛز، یِم پرٛانٮ۪ن پیغمبرن کِتاب دِژن، تِمن تہِ تھوٚوُم یہِ حمد۔ ژےٚ تہِ تھوٚومے یہِ حمد سۭتی۔ تِمن تہِ تھایام، ژےٚ تہِ تھایامے، مگر تِمن تہِ تھاوُن، ژےٚ تہِ تھاوُن گٔیے عام کتھا۔ اکھ تھاوے ژےٚ تہِ حمدٕ سۭتی۔ بیٚیہِ ییٚلہِ بہٕ امہِ نوٗرٕچ، امہِ رازُک اظہار وۄنۍ ژےٚ نِش کرٕ، گۄڈٕ چھے ونان حامیم، ہا دٔپِتھ ووٚن تفسیٖرِ قرطبیَن، دوٚپُن، یہِ چھُ اللہ رب العزت ونان، یا رسول اللہ، تمہِ حمدٕچ دٕرٕے، ہُمہِ حمدٕچ دٕرٕے، یُس تمہِ دۄہ پرے اتھ، الحمدللہ۔ تمہِ حمدٕچ دٕرٕے چھم یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تِمن تعریفن ہٕنٛز دٕرٕے چھم یا رسول اللہ۔ تمہِ رازٕچ دٕرٕے چھم یا رسول اللہ۔ تمہِ اسرارٕچ دٕرٕے چھم یا رسول اللہ۔ تمہِ کوڈٕچ دٕرٕے چھم یا رسول اللہ۔ تمہِ وقتٕچ دٕرٕے چھم یا رسول اللہ۔ انا انزلناہ فی لیلۃ مبارکۃ۔ امے حمدٕچ دٕرٕے کوٚر مےٚ یہِ قرآن مبارک رٲژ منٛز نٲزِل۔ کمِچ دٕرٕے؟ گوٚوے مٔشِتھ؟ کمِچ دٕرٕے؟ تمہِ دۄہچہِ حمدٕچ دٕرٕے۔ توے لیوٚکھ علماہو سۭتۍ، دوٚپُکھ، حامیم والکتاب۔ امیُک معنی چھُ زانان خۄدا تہٕ خۄداے سُنٛد۔ زانہِ تہِ کُس أمِس وغٲر؟ اَتہِ کٔژ چھِ یِم اَمہِ ساتہٕ؟ نہ، کَتھ کٔرِو۔ ہے، کَتھ کر سا بَڑِ، مےٚ گژھیو ژیر، بہٕ نیرو پَتہٕ۔ اَتہِ کٔژ چھِ یِم اَمہِ ساتہٕ؟ آز چھِنہٕ حظ موبایل سارنٕے؟ موبایل چھِنہٕ حظ سارنٕے آز؟ موبایلَس ییٚلہِ ژٕ نمبر چھُکھ رَلاوان، یہِ چھُ تٔمۍ سٕے نفرَس فون گژھان، ییٚمۍ سُنٛد نمبر ژٕ ڈایل کَرَکھ۔ وۄنۍ چھُ کُنہِ ساتہٕ گژھان، فون گوٚو بِہِتھ، کانٛہہ چیٖز گوٚو، چھُ میکینِکَس نِوان، بیٚیہِ حظ گوٚو کیٛاہ تام۔ بہٕ اوسُس راتھ فون چلاوان، اچانکٕے گوٚو بِہِتھ۔ ییٖژاہ سیٹِنٛگ منٛز، ریسٹور سیٹِنٛگ منٛز، چٲنِس نالیجَس منٛز چھُ، علمَس منٛز چھُ، تیٖژ ہن چھُکھ پَتہٕ گَرے ژٕ سیف ہٮ۪کان کٔرِتھ۔ ییٖژ ہن نہٕ ژےٚ تَگی، تَمہِ پَتہٕ چھا نِوان کَتھ نِش؟ چھا نا نِوان؟ نہ حظ، اَکہِ دۄہ چھُکھ ژٕ بیٚیہِ زیادَے سیف کران، بیٚیہِ زیادَے سیف کران، ژٕ چھُکھ اَتہِ سِم کھولاوان، یہِ چھُ ہاوان پُک کوڈ۔ ژٕ چھا نِوان یہِ میکنِکس نِش؟ اورٕ چھِ میکنِک وَنان، یہِ ہن تام ژےٚ گرِ ٲسٕے پَکان، تہِ ہن تام کٔرتھَس ژےٚ گرے، یہِ ہن تام مےٚ ٲسٕے اوترٕ پَتہ، تہِ ہن شیٖرِس مےٚ، مگر پُک کوڈ چھُے نہٕ مےٚ تہِ پَتہ، یہِ چھُ تِمن پَتہ یِمو موبایل بنوو۔ اَتھ گوٚو کمپنی والٮ۪ن کَرُن فون۔ سٲرسٕے قرآنس ییٚلہِ سُہ أسۍ وۄنۍ دِمو عام پٲٹھۍ، لۄکٕٹۍ پٲٹھۍ، کم علمی پٲٹھۍ، پرٛٮ۪تھ کُنہِ حرفس چھُ پنُن پنُن معنی۔ پرٛٮ۪تھ کُنہِ حرفس چھُ پنُن پنُن۔ اہن حظ، خۄداے اوس یہِ راضی۔ پتہٕ کیٛازِ ووٚنُتھ ژےٚ الف لام میم؟ الف لام را، نون، یاسین، الرحمن، حامیم السجدہ۔ حامیم، پتہٕ کیٛازِ تھٲوِتھ الگ الگ ناو؟ دوٚپُن، أمۍ میکنِکن کیٛاہ ووٚن أمِس فون شیرن وٲلِس؟ دوٚپنَس، یہِ کوڈ چھَنہٕ مےٚ پتہ، یہِ کَمَن چھُ پتہ؟ فون بناون والٮ۪ن، کمپنی والٮ۪ن۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژےٚ مکٕکۍ منکرین اسلام، دشمنان اسلام سوال کرنَے، یہِ ہن کیٛازِ چھےٚ کوڈس منٛز؟ ییٚلہِ ژےٚ یِم وَننَے، یہِ ہن کیٛازِ چھےٚ کوڈس منٛز؟ اَتھ کیٛازِ چھُکھ وَنان اَمیُک معنی زانہِ خۄدا تہٕ خۄداے سُنٛد؟ اَتھ کیٛازِ چھُ وَنان اَمیُک معنی چھُنہٕ معلوٗمٕے؟ دٔپۍزیوکھ، ہیو مکیو منکرینو، یہِ معنی نہ چھُنہٕ مےٚ سستس منٛز پیوٚمُت۔ یہِ معنی نہ چھُنہٕ مےٚ مُفتٕے پیوٚمُت۔ اَمہِ حامیم زاننہٕ خٲطرَے اگر یِمن ژٕ سورُے قرآن تلاوت کرکھ عام پٲٹھی، تیٚلہِ کِتھ پٲٹھۍ ترِ یِمن ذاتِ نبی فِکرِ؟ تیٚلہِ کِتھ پٲٹھۍ ترِ یِمن شانِ مصطفیٰ فِکرِ؟ دوٚپُکھ، اگر یِم رموزات تہٕ اسرار زانٕنۍ چھِو، اَمہِ خٲطرٕ چھُو تۄہہِ ذاتِ نبیَس سۭتۍ کنٹیکٹ کرُن۔ اَمہِ خٲطرٕ چھُ تۄہہِ ذاتِ نبی اپناوُن۔ مگر یا الہ العالمین، اولین خداے ووٚنُکھ مکین قریشن، تَمہِ دۄہ اوس نبی بظٲہر زندگی منٛز موجود۔ ظٲہری زندگی مبارکٕکۍ اشرٕ لمحات دۄہ ٲسۍ گُزران ٹاٹھہِ نبی۔ توے آو قریشن وننہٕ، منکرینن وننہٕ، ییٚلہِ تۄہہِ اشکال پیٚیو، تُہۍ پرٛژھِو نبیَس۔ مگر ییٚلہِ 2021 واتہِ ٹاٹھہِ نبی، أسۍ کٔمِس نبیَس کرو سوال؟ ییٚلہِ یہِ کوڈ اَسہِ زانُن پیٚیہِ، أسۍ کوٚت گژھو؟ ییٚلہِ یہِ کوڈ اَسہِ زانُن پیٚیہِ، أسۍ کَس پرٛژھو؟ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اسی لیے میرے رب کے قرآن نے فرمایا، اعوذ باللہ، بسم اللہ الرحمن، حم، والکتاب المبین، انا انزلناہ فی لیلۃ مبارکۃ۔ اے یا رسول اللہ صلی اللہ علیہ وسلم، کمِچ دٔرٕے؟ تَمہِ، یہِ چھُ تَمہِ دۄہ پَرے یاد۔ مگر یِم چھِ زٕ حرف، ہا تہٕ الگ، میٖم الگ۔ کٲشِر پٲٹھۍ گوٚو ہاے تہٕ میٖم۔ ہاے تہٕ ہا دٔپِتھ توٚر فِکرِ، اکھ معنی تَمہِ حمدٕچ درٕے۔ میٖم دٔپِتھ، یا رسول اللہ، حمد ٲس چٲنۍ کٲم تَمہِ ساتہٕ۔ حمد ٲس چٲنۍ، مگر پرن وول اوسُکھ ژٕ محمد۔ ہم ہاے معنی حمد ٲسٕکھ چٲنۍ کٲم، مگر پرن وول اوسُکھ ژٕ یا رسول اللہ۔ تَمہِ حمدٕچ درٕے یُس ژےٚ پوٚرُتھ، بیٚیہِ ژےٚ محمد سٕنٛز درٕے ییٚمۍ سُہ پوٚر۔ انا انزلناہ فی لیلۃ، اَسہِ کوٚر یہِ مُبارک رٲژ منٛز۔ مُبارک رٲژ منٛز۔ گۄڈٕ یِمو رٲژ کُن، پتہٕ یِمہٕ بہٕ حامیٖمس کُن واپس۔ اَتِتھس کیٛاہ چھُ، اَتِتھس کوٚر۔ اللہ تعالیٰ فرماوان، مُبارک رٲژ اندر۔ مگر ٹاٹھہِ خۄدایہِ، تیٚلہِ چھا نبیَس برونٛہہ آمٕژ رٲژ؟ بہرحال سمجھو کتھ۔ اَسہِ کوٚر قرآن نٲزِل مُبارک رٲژ اندر۔ گوٚو قرآنٕچ چھِ الگ کتھ، رٲژ ہٕنٛز چھِ الگ کتھ۔ یا رسول اللہ، مےٚ کوٚر قرآن نٲزِل مُبارک رٲژ اندر۔ ٹاٹھہِ خۄداے، ہُہ تہِ ووٚنتھس، تَمہِ دۄہ اوس نہٕ کٕہٕنۍ، ییٚلہِ ژٕ تہٕ بٕے ٲسۍ۔ تیٚلہِ آیا رٲژ نبیَس برونٛٹھ برسس؟ تیٚلہِ آیا رٲژ نبیَس برونٛٹھ برسس؟ توے چھُکھ ونان، یا رسول اللہ، مےٚ کوٚر مُبارک رٲژ منٛز قرآن نٲزِل۔ دوٚپُن، نہ، نہ، ییٚتہِ چھُس نہٕ بہٕ تَمہِ رٲژ ہٕنٛز کتھ کران کینٛہہ، ییٚمہِ دۄہ یہِ تہٕ بہٕ یہِ حمدٕچ کتھ کران ٲسۍ، تَمہِ دۄہ نہ ٲس دۄہے تہٕ نہ ٲس، تَمہِ دۄہ نہ ٲسۍ گنٹے تہٕ نہ ٲسۍ پہرٕے، نہ ٲسۍ ؤری تہٕ نہ ٲسۍ رٮ۪تھٕے، نہ ٲسۍ ہفتہٕ تہٕ نہ ٲسۍ دۄہے۔ تَمہِ دۄہ ٲسۍ أسۍ زٕے پنُن دربارہ کران۔ تیٚلہِ کیٛازِ چھَس ونان، مےٚ کوٚر مُبارک رٲژ اندر؟ سوال بنتا ہی ہے، رات تھی ہی نہیں تو رات میں نازل کیسے کیا گیا؟ بہٕ چھُس نہٕ ییٚمہِ دُنیاہٕچ کتھ کران وٕنکیٚس کینٛہہ۔ تُہۍ چھِو مےٚ بدل دُنیاہس وٕنکیٚس نِمٕتۍ۔ خبر تُہۍ چھِوا سٲری تٔتھۍ دُنیاہس سۭتۍ؟ تُہۍ چھِو مےٚ تٔتھۍ دُنیاہس وٕنکیٚس نِمٕتۍ۔ تَتہِ چی کتھ چھُس بہٕ کران، توٚکنُے تھٲیِو دھیان۔ کرٛنٛز تھٲیِو ییٚتہِ، تصور کٔرِو عالمِ ارواح۔ اَتِتھس چھُ رۄب کتھ کران۔ یا رسول اللہ، مےٚ کوٚر مُبارک رٲژ منٛز یہِ نٲزِل۔ مُبارک راتھ کتھ ووٚنُتھ؟ یہِ کتھ کوٚرُکھ مُبارک راتھ؟ یہِ چھا یِہوٚے راتھ یتھ منٛز ژٕ تہٕ بہٕ چھِ آز شبس؟ یہِ چھا یِہوٚے راتھ یۄس راتھ گُزرے؟ یہِ چھا یِہوٚے راتھ یۄس پگاہ یی؟ ہاں، سُہ معنی چھُ ضروٗر پننہِ جایہِ برحق۔ تتھ ہیٚکہِ نہٕ کانٛہہ جواب کٔرِتھ، تتھ ہیٚکہِ نہٕ کانٛہہ غلط ژیٖرِتھ، تتھ ہیٚکہِ نہٕ کانٛہہ مُفسر جواب کٔرِتھ تہٕ مےٚ ہِوِس ان پڑھ سٕنٛز کیٛاہ کتھا چھِ؟ مگر ٹاٹھیو، ییٚمِس پروردگار عالمین کتھ باوِ، کتھ بٲوِتھ ونٮ۪س نہ حظ، یہِ ہن گٔے کوڈس منٛز، یہِ ہن گٔے رازس منٛز یا رسول اللہ، یہِ ہن گٔے اشارس منٛز یا رسول اللہ۔ تیٚلہِ کیٛازِ ووٚننے رٲژ منٛز کٔرِو نٲزِل؟ کیٛازِ مےٚ ہیٚژیو عرض کرُن جمعہس پٮ۪ٹھ، قرآنٕچ ییٚلہِ آیت گۄڈٕنِچ نٲزِل گٔے، امہِ ساتہٕ کتہِ اوس نبی؟ ییٚتہِ چھِو أسۍ بِچھایہِ۔ امہِ ساتہٕ کتہِ اوس نبی؟ غارِ حُراہس اندر۔ توے ییٚلہِ أسۍ پیٖرِ کاملن ہٕنٛز کتھ چھِ کران، اولیاء کرامن ہٕنٛز کتھ چھِ کران، اسہِ چھِ ونان، ہے، اولیاء کرامو چھِ گۄپھ رچمٕژ، غار رچمٕژ۔ گۄپھن غارن منٛز چھُنہٕ دیٖن۔ بہٕ چھُس ونان، اگر نہٕ گۄپھن غارن منٛز دیٖن چھُ، وحی کتہِ گٔے شروٗع؟ گۄپھن غارن منٛز دیٖن، اَژنہٕ سۭتۍ چھُنہٕ دیٖن اَتھِ لگان۔ یہِ چھُ منٛزٕ وَنان اَسہِ کینٛہہ ذہن۔ بہٕ چھُس وَنان، اگر نہٕ گۄپھن غارن منٛز دیٖن اَتھِ چھُ لگان، تَتہِ ؤلی چھِ بَران۔ مگر مےٚ وَن تہٕ، وحی کَتہِ گٔے شروٗع؟ اور یی جواب، وحی گٔے شروٗع گۄپھِ منٛزٕے۔ وحی گٔے شروٗع۔ اَتھ گۄپھِ منٛز چھُ یِوان جبریٖل امیٖن، یا رسول اللہ صلی اللہ علیہ وسلم، اقرأ باسم ربک الذی خلق۔ یا رسول اللہ، پر رب سٕنٛدِ ناوٕ سۭتۍ۔ توے ونیاو نبی پاکن جواب، دپیانس، جبرائیلو، بہٕ نہ چھُس نہٕ چانہِ حُکمہٕ سۭتۍ پرنہٕ خٲطرٕ تیار، کیازِ یہِ کتیُک پڑھا لکھا چھُ؟ عالمِ ارواحُک پڑھا لکھا۔ یہِ کیٛاہ پرِ وۄنۍ بنٛد؟ أمِس چھُ وَنان، پَر سا تُہٕنٛدِ ناوٕ سۭتۍ، یے تُہُنٛدُے چھُ۔ یہِ کیٛاہ وَنان، پَر تُہٕنٛدِ ناوٕ سۭتۍ، یے تُہُنٛدُے چھُ۔ یہِ کیٛاہ وَنان، پَر حظ آز، یے پوٚرمُت چھُ۔ یہِ کیٛاہ وَنان، وٕچھ حظ آز، أمۍ وٕچھمُت چھُ۔ آز چھُس وَنان یہِ پَر حظ۔ مگر یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کائنات انتظارس، ذرٕ ذرٕ انتظارس، زمین آسمان انتظارس، ییٚلہِ نوٗرِ نبی صلی عالمینن میانیو جوانو، حمد ییٚلہِ تعریف بیان کٔرۍ نبی کائنات صلی اللہ علیہ وسلم، یِمن حمدن کٔرۍ پروردگارن الگ قرآنس منٛز تعریف۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚلہِ وۄنۍ زمینس پٮ۪ٹھ گژھکھ، ییٚلہِ وۄنۍ کانٛہہ تخلیق کرکھ، ییٚلہِ وۄنۍ جنم نِکھ آمنہ تہٕ زوریس نِش، یا رسول اللہ، وۄنۍ سوزو یہِ قرآن دیگرے، وۄنۍ سوزو یہِ قرآن یکے بعد دیگرے، اکہِ اکہِ آیتہٕ پتہٕ میانہِ نبی صلی اللہ علیہ وآلہ وسلم۔ مگر گۄڈٕ کرو تتھ رازس تعریف، گۄڈٕ کرو تتھ رازس، یُس ہُتہِ اَسہِ بیان کوٚر۔ یہِ رٲژ، یہِ کوٚر اَسہِ مُبارک رٲژ منٛز نٲزِل۔ عرض ہیٚژیم کرُن، اَمہِ دۄہ چھَنہٕ رٲژ وٲژ تہٕ یہِ راتھ کَتہِ آیہِ؟ اَمہِ دۄہ چھَنہٕ گرِ کُنے، اَمہِ دۄہ چھُنہٕ مٔہیٖنہٕ کُنے، کانٛہہ چیٖزٕے نہٕ۔ یہِ کَتہِ آیہِ راتھ ٹاٹھہِ خۄداے؟ دوٚپُکھ، اَمہِ دۄہ چھَنہٕ رٲژ۔ راتھ ییٚلہِ یِوان چھِ، اَنہِ گَٹہٕ چھےٚ پھٔہلان۔ اَتھِ چھُنہٕ یِوان۔ اَتھ چھُ وجہ، چشمہٕ چھےٚ یِمَے، مگر یِمنٕے چشمَن چھُ دۄہلہِ بوزنہٕ یِوان، مگر راتہٕ چھُنہٕ بوزنہٕ یِوان۔ یہِ چھُنہٕ چشمَن ہُنٛد فالٹ۔ اَتھ گژھِ ییٚلہِ گاش آسہِ، گاشَس گژھِ گاش اورٕ واپَس ٹۄکرُن۔ اَدٕ چھُ نیران ترٛیٚیِم چیٖز۔ اورٕ تہِ ییٚلہِ گاش یی، یورٕ تہِ ییٚلہِ گاش یی، منٛز باگ چھُ ترٛیٚیِم چیٖز نیران۔ مگر گاشَس ییٚلہِ گاش ٹکرِ۔ رات، شب جب چھا جاتی ہے تو اندھیری پھیل جاتی ہے، دکھائی کچھ نہیں دیتا۔ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ چٲنِس نوٗرِ مُبارکہٕ کِس وجوٗدِ مُبارکس منٛز یہِ پاک روح مُبارک ترٛاونہٕ آو، اتھ یہِ کینٛژھا قیامتس تام یِم علوم برٕنۍ ٲسۍ، اولین پٮ۪ٹھ آخرینن تام، ظاہریو پٮ۪ٹھ باطنین تام، شرقہٕ پٮ۪ٹھ غربس تام، شمال پٮ۪ٹھ جنوبس تام، یہِ سورُے علم آو اتھ اکے ساتہٕ برنہٕ۔ اتھ چھُنہٕ ٹایما وایما آمُت تھاونہٕ۔ ہاں، وۄنۍ ییٚلہِ زٔمیٖنس پٮ۪ٹھ یہِ یکے بعد دیگرے، ایک ایک کر کے ہم ایک ایک آیت کو بھیجیں گے۔ حضرت جبریل علیہ السلام کو درمیان در بنا کے وہ آپ کی خدمت میں آیا کرتا رہے گا، آیا کرتا رہے گا، ایک ایک آیت لا کر کے رہے گا، تاکہ لوگوں کو یہ پتہ چلے کہ جسمانیت تہِ چھےٚ کانٛہہ چیٖز، انسانیت تہِ چھےٚ کانٛہہ چیٖز، بشریت تہِ چھےٚ کانٛہہ چیٖز۔ کیٛازِ ٹاٹھۍ نبی، ژےٚ چھے نا بشرن ہیٚچھناوٕنۍ بشریت تہِ، لہذا چھُ اَسہِ اَتھ نوٗرس بشریتُک لباس تہِ لاگُن۔ یہِ ہٮ۪کون نہٕ أسۍ یَلَے یہِ نوٗر تھٲیِتھ کینٛہہ، اَتھ چھِ اَسہِ بشریت ضروٗر لاگٕنۍ۔ کیٛازِ تیٚلہِ کِتھ کٔنۍ ہیٚچھن یِم وضوٗ کَرُن؟ تیٚلہِ کِتھ کٔنۍ ہیٚچھن یِم خانٛدر کَرُن؟ تیٚلہِ کِتھ کٔنۍ ہیٚچھن یِم نٮ۪ماز پَرٕنۍ؟ تیٚلہِ کِتھ کٔنۍ ہیٚچھن یِم مسجد اَژُن؟ تیٚلہِ کِتھ کٔنۍ ہیٚچھن یِم معاملات؟ تیٚلہِ کِتھ کٔنۍ ہیٚچھن یِم حقوٗق؟ تَوَے فرموو نبیَن، "صلوا کما رأیتمونی اصلی۔" یہِ فرمووُکھ نہٕ میانیو اُمتیو، میانیو صحابو، یِتھ پٲٹھۍ خۄدایَن ووٚنوُ نٮ۪ماز پَرٕنۍ، تِتھَے پٲٹھۍ پٔرِو۔ دوٚپُکھ، نہ، نہ، یِتھ پٲٹھۍ مےٚ چھُو وٕچھان نٮ۪ماز پَران، تِتھَے پٲٹھۍ پٔرِو نٮ۪ماز۔ اَکھ گوٚو یِتھ پٲٹھۍ خۄدا صٲبَن فرموو، عقلی مُطٲبِق گوٚژھ آسُن تی۔ أسۍ وَنان ٹاٹھہِ نبی، یوٗت اِنتظار، امہِ عالمِ نوٗرٕ پٮ۪ٹھ چانِس آمنہ سٕنٛدِس بطنِ پاکس منٛز واتنس تام یہِ کائنات تھوٚو رۄبِ کائناتن انتظارس، اکھ اکھ ذرٕ روٗد انتظارس۔ پیغمبرن اوس معلوم راز، تِمن اوس خۄدا صٲبن ووٚنمُت، ییٚلہِ تُہۍ گٔژھِو، تۄہہِ کرناوو بہٕ زیارت، ییٚلہِ تُہۍ گٔژھِو، تۄہہِ کرناوو بہٕ مُلاقات تہِ معراجس منٛز۔ یِم ٲسۍ تَمہِ دۄہ تَنہٕ پٮ۪ٹھ انتظارس۔ مگر اَسہِ چھِ تَتہِ پٮ۪ٹھٕ ییٚتہِ تہِ انتظارس۔ یا رسول اللہ، سون، سانہِ محفلہِ ہُنٛد، سانہِ مسلکُک عقیٖدٕ تہٕ اعتقاد چھُ، سون نبی چھُ حیات۔ سون نبی چھُ سانہِ کرٛٮ۪کہٕ، آلو، درود، سلام بوزان، سٲنۍ آلو وٕچھان، سٲنۍ حال وٕچھان، سانٮ۪ن گرن مُشاہدٕ۔ تۄہہِ چھا سارنٕے یقیٖن نٮ۪بر؟ تۄہہِ چھا سارنٕے دِلس منٛز یقیٖن؟ کٔڑِو پنٕنۍ اَتھٕ سٲری نٮ۪بر۔ سٲری کٔڑِو پنٕنۍ اَتھٕ نٮ۪بر۔ تصور تھٲیِو، أسۍ چھِ نبیَس منٛگان، أسۍ چھِ نبیَس آلو کران۔ دوٚپُس، چھی انتظارس ژےٚ سرکارس، چھی انتظارس ژےٚ، ذوق و شوق و رضا، مرحبا، مرحبا، ذوق و شوق و رضا، مرحبا، ذوق و شوق و رضا۔ گژھان چھِوا پننٮ۪ن گۄنہَن ہٕنٛز سارنٕے معٲفی لیکھناوٕنۍ؟ کَتھ تہِ چھُسو وَنان، مگر گۄنہَن گژھِ نا معٲفی تہِ لیکھٕنۍ، درگُزر تہِ گژھِ نا گژھُن، نامۂ اعمالن گژھِ نا نیکی تہِ کھسنہِ، ذِکرِ خۄدا تہِ گژھِ نا گژھُن، ذِکرِ رسوٗل تہِ گژھِ۔ مےٚ ووٚن نا، اگرے سارے کامہِ گژھن از نیرنہِ، کٔرِو سٲری انشاءاللہ، سارے کامہِ گژھن از نیرنہِ۔ اسی لیے نبی پاکس نِش ییٚلہِ تہِ صحابہ آلو کرنہِ، لاد لاینہِ، فریاد کرنہِ، نبی پاکن کوٚر نہٕ کانٛہہ خٲر۔ تہٕ پتہٕ گوٚو رۄب وننہٕ خٲطرٕ مجبوٗر، دوٚپُن، "وَأَمَّا السَّائلَ فَلَا تَنْهَرْ۔" یا رسول اللہ، ییٚمہِ تہِ قٕسمُک سٲیِل یِوان آسہِ، خٲلی ٲسۍزِ نہٕ کڑان۔ دوٚپُس، یا رسول اللہ، تَتہِ ؤنِو سٲری، یا رسول اللہ، أسۍ چھِ آمٕتۍ سٲیِل بٔنِتھ، گداگر بٔنِتھ، معٲفی منٛگن وٲلۍ بٔنِتھ، گۄناہ گار بٔنِتھ، روسیا بٔنِتھ۔ مگر کیٛاہ چھُ نبی؟ پننٮ۪ن عملن ییٚلہِ نظر دِمو، تَتہِ چھُنہٕ جعل سٲزی وغٲرٕ کِہیٖنۍ، اَپزِ وغٲرٕ کِہیٖنۍ، دھوکہٕ بٲزی وغٲرٕ کِہیٖنۍ، اکھ أکِس دھوکہٕ دِوان وٲلۍ اَپُز باغٕرۍ بغٲر کِہیٖنۍ، بے نمٲزی بغٲر کِہیٖنۍ، سوٗد بغٲر کِہیٖنۍ، خرافاتو بغٲر کِہیٖنۍ، بے حیٲیی بغٲر کیٛاہ چھُ نبی کِہیٖنۍ۔ مگر اُمید چھِ چانہِ رحمتٕچ، اُمید چھِ چانہِ مغفرتٕچ، اُمید چھِ چانہِ نورانیتٕچ، اُمید چھِ چانہِ آسنٕچ۔ یا رسول اللہ، آز کرناوہان یہِ جماعت ابدالآباد۔ یا رسول اللہ، آز لیکھناوہان یہِ مجلس رب سٕنٛدِس بارگاہس منٛز مقبوٗل جماعت۔ جو ذوق و شوق و رضا مصطفیٰ، ذوق و شوق و رضا مرحبا، چھی انتظارس ژےٚ سرکار، چھی انتظارس ژےٚ سرکار، ذوق و شوق و رضا، ذوق و ذوق و رضا۔ خلعتِ لولاک ؤلِتھ ییٚلہِ ہٮ۪تھ درٛاو، خلعتِ لولاک ؤلِتھ ییٚلہِ ہٮ۪تھ درٛاو، شوٗبوُن مولا مرحبا، شوٗبوُن مولا مرحبا، ذوق و شوق و رضا۔ نوٗر چانہِ فلکن تارکن تہٕ ملکن، نوٗر چانہِ فلکن تارکن تہٕ ملکن، گٔے چشمہٕ بینا مرحبا۔ یا رسول اللہ، از کر جماعتس اکھ نظرِ عنایت۔ از کر سانٮ۪ن گرن اکھ نظرِ عنایت، سٲنِس عیالس اکھ نظرِ عنایت، سانٮ۪ن مالٮ۪ن ماجن سان، سانٮ۪ن باین بیٚنٮ۪ن سان، سانٮ۪ن حقن ہمساین سان۔ گٔے چشم بینا۔ یہِ مرحبا مرحبا گژھِ امہِ آیہِ نیرُن، گنبدِ خضرا منٛز گژھِ وُنۍ سون لسٹ لیکھناونہٕ یُن۔ گٔے چشم بینا، گٔے چشم بینا، ذوق و شوق و رضا، اے شان رفعت چون جایہِ خلوت، اے شان رفعت چون جایہِ خلوت۔ اے ٹاٹھہِ نبی، ؤنِو، اے ٹاٹھہِ، چٲنۍ اوریجنل جاے کتہِ چھےٚ؟ یہِ چھُ عاشق ونان یتھ شعرس منٛز۔ اے رفعتِ خلوت، چون جایہِ خلوت، چٲنۍ جایہِ خلوت کتہِ چھِ؟ ژٕ کتہِ چھُکھ اصلی بیٚہوان؟ چون ٹھِکانہٕ کتہِ چھُ؟ یہِ چھُ یہِ آیتس منٛز اَسہِ کوٚر مےٚ اوٚتام ترجمہٕ، اَمہِ کُے معنی لیکھان عاشق یتھ۔ دپان، اے شان رفعت چون جایہِ خلوت، اے شان رفعت چون جایہِ سدرۃ المنتہیٰ، سدرۃ المنتہیٰ، ذوق و شوق و رضا، مرحبا۔ سانٮ۪ن دادٮ۪ن دوا مصطفیٰ، مصطفیٰ۔ سانٮ۪ن دادٮ۪ن دوا مصطفیٰ، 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 مصطفیٰ۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ اللہ رب العزت تی کائنات بناونہٕ برونٛٹھ گۄڈٕ چونُے ذِکرِ خیر کرِ، یتھ جماعتس کیٛاہ ہتک چھُ، أسۍ کرو نہٕ مصطفیٰ، مصطفیٰ۔ ییٚلہِ کائنات کِس خۄدایس تہِ اَمے منٛز درٛاو، چھِنہ کٲشِر پٲٹھۍ ونان، ژےٚ چھُے درٛامُت، چھِنہ ونان، ژےٚ چھُے درٛامُت، اَسہِ چھُ درٛامُت اَمے منٛز، أسۍ چھِ کران مصطفیٰ، اَسہِ چھُ درٛامُت اَمے منٛز، أسۍ چھِ کران یا نبی، یا نبی، اَسہِ چھُ درٛامُت اَمے منٛز، أسۍ چھِ کران یا اللہ، یا اللہ۔ یُتُے گژھِ نا پوشُن، یا اللہ، یا نبی، یُتُے چھےٚ کائنات، بیٚیہِ کیٛاہ چھُ؟ لہذا سانٮ۪ن دادٮ۪ن دوا مصطفیٰ، مصطفیٰ، سانٮ۪ن دادٮ۪ن دوا مصطفیٰ، مصطفیٰ، سانٮ۪ن قرضن ادا، سانٮ۪ن مرضن شفا۔ اتھ کٔرِو سٲری نٮ۪بر، دٔپِس، یا اللہ، یا اللہ، از کر دٲدۍ لدن دادٮ۪ن شفا، از کر مرض دارن مرضن شفا۔ کریم خدایا، از کر قرض دارن قرض ادا، از کر تہٕ دٲدۍ لدن دادٮ۪ن شفا۔ کریم رب، یِم ہیٚرِ بۄن سانہِ ماجہِ بۄنہٕ، کورِ بیٚنہِ، تِم اتھٕ دٲرِتھ، کریم رب، از یی ترے کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد آر، ییٚمہِ مجلس منٛز یُس تہِ دل شکستہ، یُس تہِ قرض دارا، یُس تہِ کورِ مولا، یُس تہِ بیٚنہِ مولا، یُس تہِ قرض دارا، یُس تہِ مرض دارا، یُس تہِ دل پھُٹمُت آمُت، یُس تہِ مرض دار آمُت، تاکہِ خۄدایہِ، اگر نہٕ بہٕ چھُسے پسند، اگر نہٕ سٲنۍ عملہٕ چھے پسند، سٲنۍ کردار چھے پسند، گفتار چھے پسند، مگر از یی ترے تِتھٮ۪ن تِتھٮ۪ن دل شکستن ہُنٛد آر ٹاٹھہِ خۄدایہِ۔ از یی ترے تِتھٮ۪ن قرض دارن ہُنٛد آر، تِتھٮ۪ن کورِ مالٮ۪ن ہُنٛد آر، تِتھٮ۪ن دل شکستن ہُنٛد آر۔ از کر تہٕ اَسہِ ابدُن آباد، از کر تہٕ اَسہِ ابدُن آباد۔ از لیکھ تہٕ سانٮ۪ن نامے اعمالن نیکی از۔ از لیکھ تہٕ سانٮ۪ن عمرن تہِ برکت، از لیکھ تہٕ سٲنِس علمس تہِ برکت، از لیکھ تہٕ سٲنِس ایمانس برکت، از لیکھ سٲنِس روزگارس برکت، از لیکھ سٲنِس رزقس وسعت، از لیکھ سٲنِس کارس برکت۔ از خدایی لیکھ طالب علمن کامیابی، از لیکھ طالباتن کامیابی۔ سانٮ۪ن مرضن شفا، سانٮ۪ن قرضن ادا، سانٮ۪ن مرضن شفا۔ ذوق و شوق و رضا مرحبا، ذوق و شوق و رضا۔ در مقام ادنیٰ راز اوس کیٛاہ ثنا، در مقام ادنیٰ راز اوس۔ یہِ چھُ اَمے حامیم، اَمے موضوع کہِ حوالہٕ یۄس نعت شریف کوٚرمُت ییٚتٮ۪تھ منتخب تُہنٛدِس خدمتس منٛز۔ اکھ گژھن سٲنۍ آلو تہِ قبوٗل، اَمہِ مقامٕچ وضاحت تہِ گژھِ۔ ثم دنا فتدلیٰ فکان قاب قوسین، یہِ چھِ تَمچی ذِکر۔ در مقام دنا راز اوس کیٛاہ ثنا، در مقام دنا راز اوس۔ با یار تنہا مرحبا، یار یار تنہا مرحبا۔ ذوق و شوق و رضا، میُل گوٚو نازس سوز و گدازس، میُل گوٚو سازس سوز و۔ پوشیدٕ روٗد کیٛاہ مرحبا، پوشیدٕ روٗد کیٛاہ۔ ذوق و شوق و رضا مرحبا، ذوق و شوق و رضا۔ سانٮ۪ن مرضن شفا مصطفیٰ، سانٮ۪ن مرضن شفا مصطفیٰ، مصطفیٰ، سانٮ۪ن قرضن ادا، سانٮ۪ن دادٮ۪ن دوا، سانٮ۪ن مرضن شفا۔ چہرۂ والضحیٰ مصطفیٰ، چہرۂ مصطفیٰ مرحبا، رہبر و رہنما مصطفیٰ، رہبر و رہنما۔ یا رسول اللہ، وۄنۍ کتھ منٛز کوٚر مےٚ یہِ قرآن نٲزِل؟ مُبارک۔ روٗدٕ یاد۔ مُبارک۔ عرض حض اَمہِ کرُن۔ اَمہِ دۄہ چھَنہٕ رٲژ، خبر ییٚتہِ ٲسوا؟ اَمہِ دۄہ چھَنہٕ رٲژ بنیمژٕ، ییٚلہِ نہٕ رٲژٕے چھےٚ۔ قرآن کتھ رٲژ منٛز گوٚو نٲزِل؟ عرض حض اَمہِ کرُن، ییٚلہِ راتھ یِوان چھےٚ، پھٔہلان کیٛاہ چھےٚ؟ انہِ گٔٹ، شاباش۔ راتھ یِنس سۭتۍ چھےٚ پھٔہلان۔ یا رسول اللہ، ییٚلہِ اَسہِ چٲنِس مُبارک جسمس منٛز مُبارک روح مُبارک ترٛوو، اتھ یہِ کینٛژھا اَسہِ دیُن اوس، اتھ دیُت اَسہِ سُہ تَمے ساتہٕ۔ ییٚلہِ سورُے آو، یہِ کینٛژھا ربس نبیَس دیُن، یہِ سورُے خۄدایَس نِش چھُ۔ مےٚ ووٚن نہٕ تہِ سورُے دیُت تٔمۍ نبیَس، نہ، یہِ سورُے نبیَس دیُن اوسُس، تہِ سورُے دیُتنَس۔ سورُے خۄدایَس دِژنَس نہٕ۔ یہِ نبیَس خۄدا صٲبَس دیُن اوس، تہِ دیُتُن نبیَس۔ وارٕ سمجھو؟ اَکھ گوٚو خۄدا صٲبَس چھُ خۄدایَت، یہِ دِژٕن نہٕ نبیَس۔ نہ، خۄدا صٲبَس یہِ کینٛژھا نبیَس عطا کرُن چھُ، یہِ سورُے کوٚرنَس عطا۔ وۄنۍ کَتھ چھُس وَنان، یہِ کوٚر یہِ مُبارک رٲژ منٛز نٲزِل؟ دوٚپنَس، یا رسول اللہ، اَمہِ دۄہ ما ٲس رٲژ کُنے، اَمہِ دۄہ ما ٲسۍ دۄہ کُنے، اَمہِ دۄہ ما ٲسۍ ؤری تہٕ رٮ۪تھ کُنے، اَمہِ دۄہ یۄس رٲژ منٛز اَنہِ گَٹہِ پھٔہلان چھِ، اَتھ اَنہِ گَٹہِ منٛز روح ترٛاوُن چھُ مُراد، یا رسول اللہ، چٲنِس جسمِ اطہرس منٛز چون پاک روح ترٛاوُن۔ چون پاک، انا انزلناہ فی لیلۃ مبارکہ۔ اَسہِ کوٚر سُہ مُبارک رٲژ اندر۔ ییٚلہِ اَسہِ رٲژ ہٕنٛز کتھ ٲس کرٕنۍ، تیٚلہِ ووٚن اَسہِ سیوٚد۔ ییٚلہِ اَسہِ رٲژ ہٕنٛز کَتھ ٲس کَرٕنۍ، تیٚلہِ ووٚن اَسہِ صاف، "انا انزلناہ فی لیلۃ القدر۔" ییٚلہِ اَسہِ رٲژ ہٕنٛز کَتھ ٲس کَرٕنۍ، تیٚلہِ ووٚن اَسہِ سیوٚد، ہُہ چھُ لیلۃ القدر۔ آز ووٚن نہٕ اَسہِ لیلۃ القدر، آز ووٚن اَسہِ لیلۃ مبارکہ۔ اہن حض، خۄداے سۭتۍ ہیٚکہِ نا، نعوذ باللہ۔ ییٚلہِ رٲژ ہٕنٛز کَتھ ٲس کَرٕنۍ، تیٚلہِ گوٚو لیلۃ القدر۔ آز چھِنہٕ أسۍ لیلۃ القدرٕچ کَتھ کَران، یا رسول اللہ، آز چھِ أسۍ کَران مُبارک رٲژ ہٕنٛز کَتھ۔ ٹاٹھہِ خۄداے، أزچہِ رٲژ ووٚن تہٕ مُبارک رٲژ، راتٕچ راتھ ٲسٕے کھران۔ پگہٕچ راتھ چھے کھران تیٚلہِ؟ دوٚپُن، یا اَسہِ نِش چھَنہٕ اَمہِ رٲژ ہٕنٛز کَتھ کٔرمٕژٕے۔ یہِ چھُ اَسہِ تِمن وَنُن، یِم قرآن پیٚٹھۍ پیٚٹھۍ چھِ پَران۔ یہِ چھِ مےٚ تہٕ میٲنِس نبیَس چلان تَمہِ حمدٕچ کَتھ۔ ہُمہِ حمدٕچ کَتھ، یُس ہُتہِ پَرییا۔ بہٕ چھُس تَتہِ چہِ حمدٕچ کَتھ کَران، تَتہِ چے رٲژ ہٕنٛز تہِ کَتھ کَران۔ یا رسول اللہ، یہِ چھَنہٕ راتھ، یہِ چھِ راتھ مُراد کینٛہہ۔ راتھ چھِ مُراد چٲنۍ ذات۔ یا رسول اللہ صلی اللہ علیہ وسلم، چانہِ ذاتِ مبارکس منٛز، چٲنِس وجوٗدِ مبارکس منٛز وول اَسہِ یہِ قرآن پتہٕ وارٕ وارٕ۔ انا انزلناہ فی لیلۃ مبارکہ۔ اتھ مبارک ذٲژ منٛز کوٚر اَسہِ یہِ قرآن نٲزِل۔ چانہِ مبارک ذٲژ منٛز۔ وۄنۍ کیٛاہ تھوٚو یاد؟ رٲژ منٛز ہا کِنہٕ ذٲژ منٛز؟ کتھ منٛز؟ مبارک ذٲژ منٛز۔ راتھ چھُ پننہِ جایہِ، سُہ چھُنہٕ ضایع۔ نہ، نہ۔ مبارک ذٲژ منٛز یا رسول اللہ۔ مگر ییٚلہِ وۄنۍ اور وسان، ییٚلہِ وۄنۍ یا رسول اللہ خلقن منٛز، اتہِ ؤنۍ زٮ۪ن مےٚ چھُ سورُے پتہ۔ وارٕ سا زٔنۍ زِ۔ اتہِ ؤنۍ زٮ۪ن مےٚ چھُ گۄڈے پتہ۔ کیٛازِ؟ اتہِ چھِنہ گۄڈے دُشمن بٔنِتھ۔ یِم چھِ کُلِس کران سجدٕ، کُلِس دپان، یہِ چھُ تِمن کوٹھن ہُنٛد خۄدا۔ یِم چھِ نارس کران سجدٕ، دپان، نار چھُ تِمن کوٹھن ہُنٛد خۄدا۔ اور جہالت چھِ یتھ کلایمیکسس پٮ۪ٹھ، یِمن پتلٮ۪ن یِم خۄدا چھِ مانان۔ تُہۍ چھِو مےٚ کُن سٲری؟ بجہِ آوازِ کٔرِو سبحان اللہ۔ یِمن پتلٮ۪ن یِم مانان چھِ پنٕنۍ خۄدا، گٔیے جہالت، گٔیے جہالت۔ بیٛاکھ گوٚو، یِم چھِ پتہٕ یِمن پتلٮ۪ن تُلان کژھن منٛز، پننٮ۪ن بغلن منٛز۔ گٔیے یہِ تہِ جہالت۔ یہِ کَمہِ موٗجوٗب تُلان؟ ییٚلہِ سفرس منٛز چھِ نیران، پتہٕ ییٚلہِ استنجاہس چھِ بیٚہوان، پتہٕ چھِ یِمن پتلٮ۪ن کران میٚژِ بدل استعمال۔ اور تام کیٛاہ چھِ مانان یِمن پتلٮ۪ن؟ پتہٕ ییٚلہِ استنجا کران سڑکن پٮ۪ٹھ، یتھ کھُلہٕ مٲدانس منٛز، یِمے پتلۍ چھِ کژھو منٛز کڑان تہٕ یِمن چھِ کران میٚژِ بدل۔ أنٛدرٕ چھِکھ ونان، یِم چھِ تِمن کوٹھن خۄدا۔ پتہٕ کس چھِ کران یِم تیٚلہِ میٚژِ بدل استعمال؟ پننِس خۄدایس۔ تُہۍ وٕچھِو جہالت کتھ حدس پٮ۪ٹھ چھِ وٲژمٕژ۔ جہالت کتھ، أمۍ کُس کلایمیکس چھُ روٚٹمُت، أمۍ کُس ٹاپ چھُ روٚٹمُت، اَمہِ آیہِ چھِ جہالت ٹاٹھو۔ یا رسول اللہ، یِم چھِ خۄداے أنٛدرٕ کنہِ تِمن مانان، نیٚبرٕ کنہِ چھِ تِمن خۄداین کران میٚژِ بدل۔ ییٚلہِ یِتھٮ۪ن حالاتن منٛز اکھ بشری انسان ونہِ، مےٚ چھِ سٲرٕے پتہ۔ ؤنِو، یِتھِس ماحولس منٛز چھا موقعہٕ ٹٲٹھِس نبیَس وننس، بہٕ چھُس رسول؟ تہٕ وۄنۍ کٔرۍزیو تُہۍ فٲصلہٕ۔ سٲنِس عیسیٰ چھُ عام پیغمبر۔ یہِ آو زبٲنۍ زبٲنی ونان، ہے، بہٕ چھُس خۄداے سٕنٛدِ طرفہٕ سوزنہٕ آمُت۔ تۄہہِ ما گوٚو بور؟ تیٚلہِ کیٛاہ چھُنہٕ کتھ کران؟ زبٲنۍ زبٲنۍ چھُ عیسیٰ علیہ السلام ونان، بہٕ ہسا چھُس رۄب سٕنٛدِ طرفہٕ سوزنہٕ آمُت پیغمبر۔ ٹاٹھہِ نبی، چون چھُنہٕ وار بننس۔ اتہِ کتٮ۪تھ چھےٚ جہالت؟ اتہِ چھِ خۄدایس کران کمہِ بدلہٕ استعمال؟ اتہِ چھُنہٕ موقعہٕ وننس أکِس بشرٕ سُنٛد، بہٕ چھُس رسول۔ اتہِ چھُنہٕ أکِس عام انسان سُنٛد ونُن موقعہٕ کینٛہہ، ہے، بہٕ چھُس تِم علوم زانان یِم مےٚ خۄداین عطا۔ اتہِ چھِ خۄدایس کران میٚژِ بدل استعمال۔ ییٚتہِ خۄدایس آسن میٚژِ بدل استعمال کران، پتہٕ رٹہِ ایمان وول أزکہِ زمانُک یِہوٚے سونٛچ، دپہِ، دِیِو نظر، کیٛازِ ووٚن ٹٲٹھۍ نبیَن، بہٕ چھُس 40 وُہٕرۍ نبی؟ 40 ؤرین ٲسٕس نہٕ پتہٕے بہٕ چھُس نبی۔ آمُت چھُ یہِ اورے بٔنِتھ، رُکاوُن کمہِ موٗجوٗب پیوٚو؟ اتہِ چھِ خۄداین کران میٚژِ بدل۔ یُس آز ونہِ 40 ؤرین چھَنہٕ ٹٲٹھِس نبیَس پَیی بہٕ چھُس نبی۔ وٕچھ حظ، بہٕ ما چھُس یہِ کتھ کمرس منٛز ونان؟ یہِ چھُ مارکیٹس منٛز بہٕ کتھ کران، پبلِکس منٛز، سوشل میڈیا چھُ چلان۔ یُس از ونہِ 40 ؤرین چھنہٕ نبیَس پَے بہٕ چھُس نبی، توے کوٚرُن نہٕ اعلانٕے۔ اتہِ آو رُکاونہٕ امہِ فلسفہٕ موٗجوٗب، یِم چھِ خۄدایَن کران میٚژِ بدل استعمال۔ ییٚلہِ ژٕ ونہکھ بہٕ چھُسو رسول، خۄداے سٕنٛدۍ علوم زانان، یِمے چھِ ہُمن مانان خۄدا، یِمے ژےٚ سیوٚدُے ژھٕنے خۄدا مقرر کٔرِتھ۔ ییٚلہِ اتھ حالتس منٛز وۄنۍ کانٛہہ، بہٕ چھُس خۄداے سٕنٛدِ طرفہٕ آمُت شیٚچھ ونن وول، ہیو ہیو، بہٕ ہا چھُس خۄداے سٕنٛدِ طرفہٕ علوم ہٮ۪تھ آمُت، ظٲہِر ہٮ۪تھ آمُت، نوٗر ہٮ۪تھ آمُت، یِم چھِنہٕ کُلٮ۪ن بوزان کینٛہہ، تہٕ ژےٚ کیٛاہ بوزے یا رسول اللہ؟ یِم چھِ کُلٮ۪ن مانان خۄداے، یِم نہٕ کِہیٖنۍ ہٮ۪کن کٔرِتھ۔ یِم چھِ پتلٮ۪ن مانان خۄداے، یِم نہٕ کِہیٖنۍ ہٮ۪کن کٔرِتھ۔ یِمے ژےٚ ژھٕننہٕ یکدم خۄداے مقرر کٔرِتھ۔ اس لیے تانۍ گٔیہِ کھٮ۪ژٕ یہِ کتھ۔ گۄڈٕ شہرو گراؤنڈ، 40 ؤرین کرو گراؤنڈ تیار، 40 ؤرین شہرو گۄڈٕ یہِ قصہٕ۔ کیازِ؟ اتھ چھُنہ بیٛاکھ وجہ۔ ییٖژ یِمن جہالت آمٕژ دٮ۪ماغس ہٮ۪نہٕ چھےٚ۔ اتھ زمانس منٛز ییٚلہِ ژٕ ونکھ، بہٕ چھُس پیغمبر برحق صلی اللہ علیہ وسلم، یِم ژھٕنن چٲنِس ذاتس تہِ انکار کٔرِتھ۔ اس لیے تان چھُنہٕ وننس وار، بہتر خاموش۔ اگر یِمو چٲنِس ذاتس انکار کوٚر، یِمن چھُس بہٕ خۄداے تہِ پتہٕ مانُن، مگر ذٔریعہٕ چانے۔ اگر یِمو ژےٚ اوسُے گۄڈے انکار کوٚرمُت، پتہٕ یِہنٛدِس خۄداے ماننس تہٕ نہ ماننس، اس لیے کرٕ بہٕ گۄڈٕ چانہِ ذاتُک تہِ دِفاع، یا رسول اللہ۔ ژےٚ تہِ گژھِ نہٕ یِم انکار کرٕنۍ، کھٮ۪تہٕ تانۍ کتھ کر سو۔ 40 ؤرین نہٕ تانۍ یِمن ونُن، صرف کرُن کردار پیش۔ گۄڈٕ ترٛاوٕنۍ زندگی مبارک یِمن منٛز 40 ؤرین۔ پتہٕ ونوکھ 40 ؤرۍ چیلنج۔ دوٚپُکھ، "او مکیو روزن والیو، تۄہہِ ما میانہِ زندگی پٮ۪ٹھ کانٛہہ شک؟" گۄڈٕ ؤنۍزٮ۪کھ نہٕ مےٚ خۄدا چھُ اکھ۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ مےٚ خۄدا چھُ وحدہ لا شریک۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ قرآن چھُ برحق۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ مےٚ چھا وحی برحق۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ أسۍ چھا ونان برحق۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ کعبہٕ چھا برحق۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ مدیٖنہٕ چھا برحق۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ عرب چھا صحیح۔ گۄڈٕ ؤنۍزٮ۪کھ نہٕ أسۍ چھا صحیح۔ دٔپۍزٮ۪کھ، "ہو مکیو روزن والیو، تۄہہِ ما میٲنِس ذاتس پٮ۪ٹھ کانٛہہ شک؟" ییٚلہِ یِم وَننَے نہ، ژٕ نہ حض چھُکھ نہٕ اَپُز وَنان یا رسول اللہ صلی اللہ علیہ وسلم، پَتہٕ ؤنۍزٮ۪کھ، مٔنٛڈۍ ووٚن خۄداے وۄنۍ برحق۔ ییٚلہِ مےٚ چھُو مانان حق، مٔنٛڈۍ ووٚن خۄداے وۄنۍ برحق۔ گۄڈٕ دِ ژٕ پننہِ ذاتٕچ ریفرنس۔ خۄداے چھُنہٕ نبی سٕنٛز دٔلیٖل کینٛہہ، نبی چھُ خۄداے سٕنٛز دٔلیٖل۔ خۄداے چھُنہٕ نبی سُنٛد ثبوٗت کینٛہہ، نبی چھُ خۄدا آسنُک ثبوٗت۔ یہِ بوٗزِو صاف الفاظن منٛز۔ ٹوٹھ نبی چھُ ونان، مکیو روزن والیو، انکار کرن والیو، مےٚ چھُوا مانان برحق، میون ونُن چھُوا صحیح مانان؟ تاکہِ نبی اختلاف پننہِ جایہِ برابر، تِمن کوٹھن نابرابری برابر، تِمن کوٹھن ہُنٛد نہ مانُن چون برابر۔ مگر یہِ کتھ چھِ عیان آفتابٕکۍ پٲٹھۍ، اپُز چھُو نہٕ تُہۍ ونان ٹاٹھۍ نبی، یہِ ژٕ ونکھ یہِ آسہِ صحیح۔ تَلہٕ حض وَن کیٛاہ چھُ یہِ وَنُن؟ مٔنٛڈۍ ووٚن وحدہ لا شریک۔ ایو مکیو انکار کرن والیو، مکیو قریشیو، دوٗر دراز علاقہٕ پٮ۪ٹھ یِوان والیو، مےٚ نبیَس پوٚز مانن والیو، فقولوا لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ مےٚ چھُو برحق مانان، ییٚلہِ مےٚ چھُو صحیح مانان، تیٚلہِ پٔرۍتو تٔمِس خۄداے سُنٛد کلمہٕ، تیٚلہِ پٔرۍتو تٔمِس نبی سُنٛد کلمہٕ یُس تۄہہِ پوٚز چھُوُن۔ وۄنۍ ما چھُ یِمن انکار کرنس گُنجٲیش؟ وۄنۍ ما چھِ انکار کرنس گُنجٲیش؟ مگر وحی یۄس نٲزِل گۄڈٕنِچ سپٕز اعلان کرنہٕ برونٛٹھٕے، یہِ کتہِ گٔے شروٗع؟ غارِ حرا۔ اقرا، پر حض وۄنۍ۔ اورٕ چھُ نبی ونان، بہٕ ہٮ۪کہٕ، بہٕ پرٕ نہٕ۔ ٹاٹھۍ نبی صلی اللہ علیہ وسلم، اتہِ کیٛاہ اوس سُہ کران؟ شاباش، شاباش، شاباش۔ اتہِ چھُ کران، مےٚ کریاو توے عرض جمعہ کِس موقعس پٮ۪ٹھ، وۄنۍ گژھِ قرآن نٲزِل، عبادت گژھِ وۄنۍ، امِچ آیت وسہِ، نمازِ ہٕنٛز آیت وسہِ، سارے آیتہٕ وسن۔ لاگہِ نبی کرٕنۍ وۄنۍ عبادت، بیٚیہِ ونہِ خلقن تہِ، صحابن تہِ، اُمتن سارسٕے دی پیغام، کٔرِو سا کوٚرمُت عبادت۔ مگر امہِ دۄہ چھنہ وُنہِ پیغمبری ہٕنٛز عبادتٕچ، ریاضتٕچ آیت نٲزِل۔ اتہِ کۄس عبادت چھِ کرٕنۍ؟ یا رسول اللہ صلی اللہ علیہ وسلم، یۄس ہُتہِ حمدن منٛز کرے یتھ نا تعریف، یِم ہُتہِ پرے یتھ نا الحمدللہ رب، توے چھُ اہل سنہ والجماعتُک اعتقاد، کائنات سجٲو رب کائناتن نبی سٕنٛدِ محبتہٕ۔ کائنات سجٲو ربِ کائناتن نبی کائنات سٕنٛدِ عشقہٕ سۭتۍ۔ کیازِ أمِس چھُ خۄدایَن ووٚنمُت، الحمدللہ رب۔ کمہِ دۄہ ووٚننس عالمین؟ ییٚمہِ دۄہ نہٕ عالم آ، گوٚو، آز چھِ سٲری عالم آمٕتۍ وجوٗدس پتھ کُن۔ ادٕ چھِ أسۍ ونان الحمدللہ رب۔ یہِ ووٚن ابراہیمن تہِ، یہِ ووٚن آدمن تہِ، یہِ ووٚن عیسیٰ ہن تہِ، یہِ ووٚن موسیٰ ہن تہِ، یہِ ووٚن شیٖثن تہِ، یہِ ووٚن یونسن تہِ، یہِ ووٚن شعیبن تہِ، رضوان اللہ تعالیٰ علیہ، یہِ ووٚن ساروٕے۔ مگر تِمو ووٚن پتہٕ، سُہ چھُ پتہٕ سٲنِس نبی سٕنٛدِس حمد کرنس نقل۔ تِمن پیغمبرن ہُنٛد حمد خۄدایس پرُن چھُ سٲنِس نبی سٕنٛدِ حمد پرنُک نقل، نقل۔ اصل چھُ محمد، اصل چھُ محمد۔ ییٚمۍ گۄڈٕنیتھ حمد پٔرۍ تمہِ دۄہ، ییٚمہِ دۄہ نہٕ وُنہِ خۄداین حمد ٲسۍ ہیٚچھنٲومٕتی۔ ییٚمہِ دۄہ نہٕ وُنہِ پروردگارن قرآن اوس نٲزِل کوٚرمُتُے، ییٚمہِ دۄہ عالم بننَے ٲسۍ، اَمہِ دۄہ چھُ چون تہٕ میون نبی ونان عالمین۔ عالم ہے ہی نہیں، عالمین۔ ؤنِو ٹاٹھو، یہِ عالم چھُ بنیومُت۔ ییٚتہِ یہِ کتھ کتھ چلان چھےٚ، یہِ عالم چھُ اَمہِ دۄہ۔ یُس نبیَس برونٛہہ کنہِ عالم چھُ، یہِ وَنہِ الحمدللہ رب العالم۔ اے ییٚمہِ عالمٕکہِ خۄدا، ییٚمۍ یہِ عالم بنوو، تٔمِس بنن حمد۔ کتھا ٲس۔ امہِ عالمٕکِس خۄدایس گٔیے حمد ٲسۍتھٕے، مگر سون نبی چھُ تِمن عالمن ہٕنٛدِس خۄدایس حمد پران، یِم عالم نہٕ امہِ دۄہ وُنہِ وجوٗدس چھِ آمٕتۍ۔ یہِ چھُس بہٕ حامی ونان، حامی۔ ابھی میں نے کوئی حدیث نہیں پڑھی، وۄنۍ چھُس بہٕ اتھ ترجمے کران۔ امہِ دۄہ چھُ نبی پران عالمین۔ عاشق صٲب، امہِ دۄہ چھُ رب سُنٛد حبیب پران عالمین۔ عالمیٖنن ہٕنٛدۍ خۄدا۔ آز چھُس وۄنۍ رب ونان، آز چھُس وۄنۍ رب سوزان جبرائیلس یتھ شیٚیہِ، دپان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ پرس تٔمۍ سٕے رب سٕنٛدِ ناوٕ سۭتۍ۔ اتہِ کیٛاہ چھُکھ کران ٹاٹھہِ نبی؟ اتہِ کیٛازِ حض چھُکھ بِہِتھ ٹاٹھہِ نبی؟ اتہِ کیٛازِ حض چھُکھ ٹاٹھہِ نبی صلی اللہ علیہ وسلم بِہِتھ؟ اتہِ چھُس کران رب سٕنٛز عبادتٕچ آیت وٕنہِ نٲزِل، قرآن نٲزِل گژھنَے۔ گۄڈٕنِچ آیت اقرا، پتہٕ گژھِ عبادت۔ اتہِ چھُ رب سُنٛد حبیب کران رب سٕنٛز عبادت۔ یہِ کۄس حض عبادت چھُ کران؟ دوٚپُن، بس، بس، أتھۍ چھُنہ ناو ہا تہٕ میٖم۔ یہِ بہٕ اتہِ چھُس کران، أتھۍ چھُ ناو ہا تہٕ، یہِ بہٕ اتہِ چھُس کران، أتھۍ چھُ الف لام تہٕ، یہِ بہٕ اتہِ چھُس کران، أتھۍ چھِ ونان یاسین۔ عرض ہسا أمۍ کرُن، ٹاٹھہِ خۄدایہِ، ژےٚ پیٚیہِ یِمن ونُن، یِمن لۄکٹٮ۪ن امہِ موٗجوٗب۔ دوٚپُکھ، اگر یہِ ہا میٖم زانُن چھُو، امہِ خٲطرٕ چھُنہٕ تۄہہِ ہور کھسُن کینٛہہ، ییٚتہِ بہٕ اوسُس۔ تۄہہِ چھو نہٕ تور سارنٕے کھسنٕچ ضروٗرت۔ بہٕ گوس نا تۄہہِ سارنٕے ہٕنٛدِ بدلہٕ توے کُنُے زوٚن۔ بہٕ چھُس اُمت کہِ طرفہٕ گوٚمُت توے تٔمِس نِش پانے سورُے أنٛزراونہِ۔ تۄہہِ چھُنہٕ تور کھسنٕچ ضروٗرت کینٛہہ، تۄہہِ چھےٚ مےٚ سۭتۍ کٲم۔ تۄہہِ اُمتس چھےٚ مےٚ سۭتۍ کٲم، یہِ بوز تۄہہِ تہٕ بہٕ، پتہٕ بوز بہٕ تہٕ خۄداے۔ مگر ٹاٹھۍ نبی، یہِ ووٚنُتھ مکہٕ کٮ۪ن روزن والٮ۪ن، 2021 کٮ۪ن بسن والٮ۪ن کوٚت چھُ گژھُن؟ عرض ہیٚژیٚم کرُن، عرض ہیٚژیٚم کرُن۔ 2021 بسن وٲلۍ کوٚت گژھن؟ دوٚپُن، ہے، ہے، نبوتُک دور گژھِ اینڈ، نبوتُک دور گژھِ اختتام، نبیَن ہُنٛد دور مۄکلہِ، نبی نیرن دُنیا منٛز بظٲہِر۔ مگر أسۍ تھاوو نا پننہِ امہِ روحانیتٕچ سگنل تۄہہِ چالو۔ أسۍ سوزو نا امہِ روحانیتٕکۍ ٹاور تۄہہِ۔ خۄداے تہِ کیٛاہ؟ دوٚپُن، أسۍ سوزو نا، ییٚلہِ اَسہِ ضروٗرت پیٚیہِ وقتس پٮ۪ٹھ، أسۍ سوزون غوث الاعظمس ہیوٗ بندہ۔ ییٚلہِ اَسہِ ہا میٖم وننٕچ ضروٗرت پیٚیہِ، أسۍ سوزون امیر کبیرس ہیوٗ بندہ۔ ییٚلہِ اَسہِ ہا میٖم وننٕچ ضروٗرت پیٚیہِ، أسۍ سوزون شیخ کاملس ہیوٗ بندہ۔ یُس وۄنۍ یتھ واوٕ حالے ژونٛکُس زالے، تِلہٕ کنہِ زالیس علم تہٕ دیٖن۔ پرٛکس ییٚلہِ شدیٖد سۄ کتھ باوے، سورُے علم چھُے۔ دوٚپُن، ییٚلہِ تۄہہِ پیٚیہِ یِمن ٹاورن ہٕنٛز ضروٗرت، امِچ سگنل پیٚیہِ ضروٗرت، یِم ٹاور تہِ سوزوکھ أسۍ اور۔ ژےٚ کیٛاہ وَنہِ اَتھ میکنِکَس؟ دوٚپُتھ، ہے، یہِ کوڈ چھَنہٕ مےٚ پَتہ، یہِ چھا چھِ۔ أمۍ ووٚن واپَس، دوٚپُن، نہ، ییٖژ ہن مےٚ صلٲحیت چھےٚ، تیٖژ ہن شیرییو مےٚ تہِ، مگر کوڈ چھَنہٕ مےٚ پَے۔ وارٕ حض بوٗزِو، وارٕ حض بوٗزِو، اَکہِ لَٹہِ ؤنِو سٲری سبحان اللہ۔ کوڈ چھَنہٕ مےٚ پَے۔ یہِ چھُ بَڑٕ رازٕچ کَتھ۔ یہِ کَتہِ ہٮ۪کَے بہٕ ؤنِتھ؟ مسجد شریف خٲطرٕ چھِ انتظامیہ۔ آز چھِ، تُہۍ چھِو انشاءاللہ لولہٕ سان ترٛاوٲنی جمعہ دۄہ چندن منٛز۔ اتھ چھِ ماہِ، یتھ شعبانس منٛز تہِ ترٛوو، ماہِ رمضانس چھُ یِوان شیروَن وول، ماہِ رجب تہِ گوٚو پتھ کُن، تتھ منٛز کوٚروٕ تۄہہِ کٲفی مدد۔ یوٗت ترٛےٚ ژور پور پروجیکٹ، یتھ پٮ۪ٹھ 1 کرور رۄپیہِ قریب خرچہٕ آو، وُنہِ چھِ اَسہِ سیرِ کٲم سٹارٹ چھِ انشاءاللہ الرحمن۔ تہٕ مزید گژھِ انشاءاللہ شوٗبُن تہٕ لوٗبُن۔ آز یہِ تۄہہِ انشاءاللہ نذرانہٕ اوٚنمُت آسہِ، تہِ گوٚو أتھی انشاءاللہ الرحمن۔ ماہِ شعبان کِس نوٗرانس فیضانس اُمیدوار گٔژھتھٕے، مگر أزکِس رٮ۪تہٕ کِس یتھ رحمتس اُمیدوار گژھنہٕ خٲطرٕ تُہۍ چھِوا سٲری یژھان اَسہِ سارنٕے ہٕنٛدۍ ناو گژھن رۄب سٕنٛدِس دربارس منٛز جمع گژھٕنۍ؟ تُہۍ چھِوا سٲری یژھان انشاءاللہ الرحمن؟ زیادٕ نہٕ کینٛہہ، اکھ اکھ ۂتیُن دِیِو تُہۍ از مسجد۔ بس اکھ اکھ ۂتیُن۔ اکھ اکھ ۂتیُن۔ یَس نہٕ آسہِ سۭتۍ، سُہ ہیٚکہِ صُبحس تہِ ترٛٲوِتھ انشاءاللہ۔ اکھ اکھ ۂتیُن منٛگہٕ بہٕ تۄہہِ بس۔ مسجد، مےٚ چھُو نہٕ دیُن۔ مسجد کیُتھ ۂتیُن ۂتیُن۔ کرو سٲری انشاءاللہ الرحمن کوٗشِش انشاءاللہ۔ سانہِ نبیو سون ساتھا یی زِ ہے، میانہِ نبیو سون ساتھا یی، کیٛاہ اوس وَنان؟ عاشق بیمارس مےٚ خبرا ہے زِ ہے، میانہِ نبیو سون ساتھا یی زِ ہے، عاشق بیمارس مےٚ خبرا ہے زِ ہے، سانہِ نبیو سون ساتھا یی زِ ہے، چھُس بہٕ بیمار از مےٚ خبرا ہے۔ اگر ؤنِو سٲری یا رسول اللہ، یا رسول اللہ۔ از کرُن یہِ جماعت مالا مال، از کرُن پننہِ نوٗرٕ سۭتۍ جماعت مالا مال، پننہِ عشقہٕ سۭتۍ مالا مال۔ اسہِ کر پننہِ عشقٕچ دولت عطا، پننہِ نوٗرٕچ دولت عطا۔ دَپُس سانہِ نبیو سون ساتھا۔ تُہۍ چھِوا یژھان پننِس نبیَس پنٕنۍ حال پُشراوٕنۍ؟ تُہۍ چھِوا یژھان پننٮ۪ن دستخط، پننٮ۪ن عرضین دستخط کرناوُن؟ سانہِ نبیو سون ساتھا یی زِ ہے، عاشق بیمارس مےٚ خبرا ہے، عاشق بیمارس مےٚ خبرا۔ چھُس بہٕ پھلوا چٲنۍ لولن کوٚرمُت، چھُس چٲنۍ لولن کوٚرمُت، چھُس بہٕ بیمار از مےٚ خبر ہے زِ۔ اور بیمار چھُنہٕ مُراد ییٚمِس جسمٲنی بٮ۪مٲرۍ آسہِ، تکلیف آسہِ، تپھ آسہِ، أچھ آسہِ، جسمس آسہِ، نرِ زنٛگہِ، یہِ چھُنہٕ بٮ۪مار، یِہوٚے یوت چھُنہٕ بٮ۪مار۔ بٮ۪مار چھُ جسمٲنی تہِ مُراد، روحٲنی تہِ مُراد۔ دۄنوَے چھِ بٮ۪مار مُراد۔ معاملات گرن منٛز، یہِ تہِ چھُ بٮ۪مار۔ انفرٲدی معاملات، یِم تہِ چھِ بٮ۪مار۔ اجتمٲعی معاملات، تِم تہِ چھِ بٮ۪مار۔ ییٚلہِ أسۍ ٹاٹھو یِمن سۄکھنن پٮ۪ٹھ کتھ کرو، تیٚلہِ روزِ شبِ برات وننہٕ، أسۍ کوٚت چھِ وٲتمٕتۍ؟ اَسہِ کر چھِ پننٮ۪ن ہمساین، باین، بیٚنٮ۪ن، عیالٕکۍ، خاندارنٮ۪ن ہٕنٛدۍ، بیٚنٮ۪ن ہٕنٛدۍ حقوٗق کر تام کھیٚمٕتۍ؟ تِم حقوٗق کتہِ چھِ أسۍ ہٮ۪کان برابر کٔرِتھ؟ لہذا اَتھ پٮ۪ٹھ واز پَرو، تَمہِ کھۄتہٕ چھُ الگ موضوع۔ مگر واے براتس منٛز، براتُک معنی یی گوٚو نجات۔ شبِ برات گوٚو نجاتٕچ رات۔ آز لیکھِن اللہ تعالیٰ نجات۔ آز لیکھِن اَسہِ اللہ تعالیٰ نجات۔ کریم رب، یِم تہِ غلطی گٔے تِم کر معاف، یِم گۄناہ گٔے تِم کر معاف، یِم خطا گٔے تِم کر درگُزر۔ توے چھُ أمِس شاعرن ووٚنمُت یَتَس، دوٚپُن، چھُس بہٕ بیمار، از مےٚ خبرا ہے زِ، چھُس بہٕ بیمار۔ چھُم توقع از پگاہ واتکھ ضروٗر۔ چھُم توقع از پگاہ واتکھ ضروٗر۔ چھُم توقع از پگاہ۔ تاج نبی میٲنۍ ارمان پوٗرٕ سٲری کٔری زِ ہے، میٲنۍ ارمان پوٗرٕ سٲری۔ اکہِ اکہِ زبٲنۍ منٛز کھٲلِو آلو، میانہِ نبیو، یور ساتھا یی زِ ہے ولا۔ دارِ طیبہ نظرِ دیدی أچھی تھچم، دارِ طیبہ نظرِ دیدی أچھی، دارِ طیبہ نظرِ دیدی جلوٕ ہٲوِتھ شفقتا اَسہِ کٔری زِ ہے، جلوٕ ہٲوِتھ شفقتا اَسہِ کٔری ہے، لگیا میانہِ نبیو سون۔ نارِ ہجرن ٲلۍ جگرس کٔرمٕتی، نارِ ہجرن ٲلۍ جگرس کٔرمٕتی۔ آہا، نارِ ہجرن ٲلۍ جگرس کٔرمٕتی۔ پان زخمن از مےٚ مرہم کٔری زِ، لگیا پان زخمن از مےٚ مرہم کٔری، لگیا میانہِ نبیو سون۔ ولا میانہِ نبیو سون۔ عرض حساب کرو، ییٚلہِ أسۍ اَمہِ آیت کِس پس منظرس کُن وۄنۍ یِمو۔ انا انزلناہ فی لیلۃ مبارکۃ۔ اَسہِ کوٚر یہِ قرآن کتھ منٛز نٲزِل وۄنۍ؟ راتھ کیٛاہ چھُ مُراد وۄنۍ اَتٮ۪تھ؟ نبی سٕنٛز۔ اَسہِ کوٚر مُبارک زٲژ منٛز تُہنٛدِس ذاتِ اقدسس منٛز قرآن نٲزِل۔ کیٛازِ؟ اللہ رب العزتن یۄس یہِ کائنات اَتہِ ہیٚرِ سجٲو، زٔمیٖنَس پٮ۪ٹھ یِم پاک جگہ چھِ، تِم چھِ تِم جایہِ ییٚتھَس مسجد بَنہِ۔ ییٚتھَس یِم ناپسندیدٕ جگہ قرار دِتِکھ، تِم دِتِکھ بازر۔ یِم چھِ ناپسندیدٕ جگہ۔ لہذا گژھِ نبی سُنٛد عاشق، اُمتی، داغدار تہٕ دیندار۔ یہِ گژھِ نہٕ فضوٗل دُکان پیٚنٛجہِ پٮ۪ٹھ بِہُن۔ کروا وعدٕ انشاءاللہ؟ یہِ تُہۍ لٹہِ کوٚروا؟ کروا وعدٕ انشاءاللہ؟ دُکان پیٚنٛجن پٮ۪ٹھ بیٚہمو نہٕ فضوٗل کینٛہہ۔ اگر نہٕ نیُن آسہِ کینٛہہ، ہیوٚن آسہِ کینٛہہ، گژھو نہٕ دُکانس پٮ۪ٹھ بیٚہنہِ، تُجہِ کھیٚنہِ، باقٕے چیٖز بہٕ اَنہٕ نہٕ تِم ییٚتھَس بَنہِ زیرِ بحث کینٛہہ۔ یہِ کرو نہٕ، یہِ عادت مٔشراوو انشاءاللہ الرحمن۔ اَتھ کھوٚت نہٕ تۭتھ، مےٚ گٔے نٮ۪ماز۔ دوٚپُن، اگر ژےٚ فضوٗل دُکانَس پٮ۪ٹھ بِہِتھ، اول نمبر چھُ یہِ ناپسنٛد جگہ۔ اول نمبر چھُ یہِ فضوٗل اگر ژٕ بِہِتھ چھُکھ۔ دوٚیِم جگہ، اَتہِ ما آسہِ کٲنٛسہِ میٛانہِ اُمت کِس، کٲنٛسہِ غریٖبَس سودا وۄزُم تُلُن، کٲنٛسہِ مِسکیٖنَس ما آسہِ وۄزُم سودا تُلُن۔ اَتہِ آسہٕ ہا ژٕ لاٹ صٲب بِہِتھ، چچہِ صٲب بِہِتھ، گامُک پیٚژِ دار بِہِتھ دربار کرنہِ، یہِ مِسکیٖن آیا وۄزُم تُلنہِ، مگر ژےٚ تھی چھُنہٕ أمِس دُکاندارَس بہرا وَننَس۔ وما ارسلناک الا رحمۃ۔ کیٛاہ پیغمبر، کیٛاہ شانِ اقدس، کیٛاہ نظر۔ توے ووٚنُکھ یہِ، اے مکیو قریشو، تُہنٛدِس نبیَس چھِ خۄدایَن دِتمٕتۍ سٲری علوم، مگر یِم چھِم نہٕ پنٕنۍ، یِم چھِم کٔمۍ دِتمٕتۍ؟ خۄدایَن علوم۔ تُہۍ وٕچھِو، ییٚمہِ کتھِ ہُنٛد چھُ نبی پاکس احساس آز برونٛہہ 1400 ؤری، ییٚلہِ میانہِ اُمتُک غریٖب، سٲیِل، مِسکیٖن، وۄزمِس دُکاندارس گژھِ، اتہِ آسٮ۪س ہمساے بِہِتھ، یُس پگاہ اورٕ یِتھ پام تارٮ۪س۔ ہے، وۄزُم چھُکھ ژھانڈان آسان، ہا؟ یِتھ پٲٹھۍ أسۍ کٲشِر زبان استعمال چھِ کران۔ أمِس تھی بہریا، نہ بہریا۔ اس لیے ٲسۍ زن ژٕ فضوٗل بیہن والٮ۪ن دُکانس پٮ۪ٹھ بیہوان، ژٕ ٲسۍ نیران واپس۔ تہٕ ساروی کھۄتہٕ پسندیدٕ جگہ، ساروی کھۄتہٕ ناپسندیدٕ جگہ۔ اور یہِ مسجد کتٮ۪تھ بنہِ؟ وۄنۍ تھٲیِو دھیان، یہِ مسجد، امہِ خٲطرٕ پٔرِو قرآن گۄڈٕ۔ اعوذ باللہ۔ بسم اللہ الرحمن۔ بیٚیہِ پٔرِو یِہوٚے۔ حا میم۔ تَمہِ حمدٕچ ضروٗرت۔ تَمہِ حمد ٲس چٲنۍ کٲم، مگر پرن وول اوسُکھ ژٕ محمد۔ لہذا چھم تمہِ حمدٕچ تہِ دٕرٕے چانہِ ذاتِ مبارکٕچ، یعنی محمد سٕنٛز۔ اکھ معنی۔ ٹاٹھہِ نبی، ٹاٹھہِ خۄداے، ییٚلہِ اتھ ٲیٖنَے برونٛہہ کنہِ تھووُکھ أمۍ خۄدا صٲبن، ژےٚ کیٛازِ پیٚیہِ اوکُن وٕچھُن؟ دوٚپُن، اتہِ ہٲو مےٚ خۄدا صٲبن، اے میانہِ حبیٖبہٕ، وٕچھ یتھ شیٖشس منٛز کیُتھ نُنٛدٕ بون بنوومکھ۔ وٕچھ یتھ ٲیٖنَے حیاہس منٛز کِژھ کٲرۍگٔری چھِ خۄدایس، کیُتھ تگان خۄدایس کُن فیکون بناوُن۔ ٹاٹھۍ جامع المعجزاتس چھُ بیٚیہِ رٮ۪وایت عرض کران۔ ٹاٹھہِ خۄداے ییٚلہِ نوٗرِ نبی بنیو، نبی فرماوان پانے، دپان ییٚلہِ نوٗرِ نبی روٗد آیٖنَے حیاہس برونٛہہ کنہِ، حیا تھووُکھ امے موٗجوٗب اتھ ناو، ییٚلہِ اوکُن نبی پاک سٕنٛدِس نوٗرِ وجوٗدس نظر پیٚیہِ، نوٗرِ مبارکس نظر پیٚیہِ، یہِ نبی سٕنٛدِس یتھ نوٗرِ حِصس آو عرقِ مبارک۔ اتھ کیٛاہ آو؟ یِم قطرٕ، یِم عرقٕکۍ یِم قطرِ مبارک، یِم ٹپکے نا، ییٚلہِ أمۍ سٕنٛدِ وجوٗد پٮ۪ٹھ یہِ عرقِ مبارک ٹپکہِ، یہِ کوٚت پیٚیہِ؟ بۄن چھُ یہِ؟ شاید ٲسِو نہٕ ٲدۍ تُہۍ ییٚتہِ کینٛہہ۔ یہِ پیٚیہِ ہے نا بۄن، یہِ پیٚیہِ ہے پتھر، پتھر مت نا ہے۔ یہِ وٕڑِ ہا ہواہَس منٛز دٔچھُن، دٔچھُن چھُ یہِ؟ ٹاٹھہِ نبی، سُہ بنوو خۄدایَن پننِس نوٗرس۔ اور فرمو خۄدایَس، بہٕ ییٚتہِ یُس اتھ نوٗرِ وجوٗدس عرقِ مبارک ہرن، یپٲرۍ یپٲرۍ یِم گۄڈٕ پین، شاباش، شاباش، یپٲرۍ یپٲرۍ یِم گۄڈٕ، اپٲری اپٲری لگہِ کائناتس کٲم۔ اپٲری اپٲری لگہِ کائناتس، اتہِ بنہِ دٔچھُن، تتہِ بنہِ کھووُر، تہِ جملہٕ سٲرٕے کائنات۔ وٕنکیٚس چھُنہٕ مےٚ سُہ موضوع، سُہ چھُ نوٗر کِس عالمس منٛز۔ وٕنکیٚس چھُنہٕ مےٚ نوٗرُک باب ییٚتھس۔ وٕنکیٚس چھُ مےٚ صرف عرض کرُن، انا انزلناہ فی لیلۃ مبارکۃ۔ مےٚ کٔر مبارک رٲژ منٛز قرآنِ مجیدُک نزول۔ ٹاٹھہِ خۄدا، یہِ راز کیٛاہ؟ یہِ مقام کیٛاہ؟ میانیو عزیزو، میانیو جوانو، یِم نبی برحق صلی اللہ علیہ وآلہ وسلمس عرقِ مبارک ہرے، کائنات گٔے بنان۔ کائنات گٔے بنان، کائنات۔ یہِ کیٛاہ سا ربس بناوُن چھُ؟ مگر یاد تھٲیِو، یِم نبی کریم صلی اللہ علیہ وآلہ وسلم دُنیاہس یِنہٕ پتہٕ، انتقالِ کُرملال پرنہٕ پتہٕ دُنیاہس منٛز مسجد بنے، یِم بنے نہٕ ہنگہٕ منگہٕ جاین کینٛہہ، یِمن جاین ہُنٛد انتخاب چھُ ہیٚرے کٔرِتھ۔ کیازِ ییٚلہِ حضور علیہ الصلوۃ والتسلیمس غسل مبارک دیُتُکھ دُنیا منٛز نیرنُک، یِم تمہِ ساتہٕ آبہٕ قطرٕ ٹپکے، یِم ہُتہِ عرقِ مبارک ٹپکے، تتھ بنے کائنات۔ تتھ بنے، یِم ییٚتہِ غسل مبارکس آبہٕ قطرٕ ٹپکے، یِم کھٲلۍ اللہ تعالیٰ ہن آسمان واپس۔ اتہِ ٹپکٲیہِ نہٕ واپس، ییٖتیٛاہ قطرٕ پیٚیہِ، ییٚتس ییٚتس پیٚیہِ، تٔتھی تٔتھی چھےٚ مسجد بنان۔ اسی لیے ییٚتھس جامع مسجد بنہِ، اتھس چھُنہٕ توے دوٚیِم فتوا چلان، اتھس ہٮ۪کو نہٕ بیٚیہِ کٕہٕنۍ جگہ بنٲوِتھ۔ اگرچہِ درسگاہ تہِ آسہِ، اگرچہِ دارالعلوم تہِ بناوُن آسہِ، مسجد ہِش جایہِ نہٕ، یہِ چھِ صرف نٮ۪مازِ خٲطرٕ۔ أسۍ چھِ بناوان کرکٹ گراوُنڈ، أسۍ بناوو واریاہ چیٖز۔ بیٚیہِ چھِ أزکِس زمانس منٛز واریاہ فتوا نیران، واریاہ مولوی صٲب نیران، کھٔتۍ فیس بُکس، لگوو فتوا۔ سٲری چھِنہٕ آسان فتوا دِنہٕ خٲطرٕ کینٛہہ۔ سٲری چھِنہٕ آسان، یہِ ہسا یہِ، اَمہِ خٲطرٕ مُفتی کوٚرمُت کینٛہہ، وۄنۍ بناوان یِم فتوا، اکھ چین اکھ، وۄنۍ لاگان یِم فتوا دِنۍ، وۄنۍ لاگان یِم، یہِ ہسا یہِ، فیس بُکس کھسٕنۍ تہٕ لاگان یِم وۄنۍ پنٕنۍ پنٕنۍ راے دِنۍ۔ نہ، نہ، اس لیے کٔرِتھ یُس مسجد ہُنٛد جگہ چھُ، اَتھ چھُنہٕ اَمے موٗجوٗب دوٚیِم فتوا چلان، یہ مسجد کی جگہ تھی جگہ ہے بس۔ تُہۍ مسجد اَتٮ۪س تھٲیوا یا شہیٖد کٔرِوا، مگر اَتھ جایہِ چھُ، یہِ چھُ صرف مسجد روزان ہمیشہِ، تا قیامتس تام۔ اَتھ وجہ ووٚنمو سورُے، ہاں؟ اچھا، یہِ اَتھ بنے کائنات۔ یِمن بنے وۄنۍ مسجد۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ چھُس بہٕ اہلاً سہلاً مرحبا کران مولانا محمد مقبول ڈار صٲبس۔ یِم چھِ خطیبِ جامعہ بدرن ماگام۔ یِمن گٔے اِنشاءاللہ 10، 11 ؤری تَتہِ خطابت کران۔ اللہ تعالیٰ ہن چھِ یِم بیٚیہِ کیٛاہ تہِ نوٲزمٕتۍ، یِم چھِ گورنمنٹ ٹیٖچر تہِ، تہٕ مےٚ سۭتۍ چھِ اِنشاءاللہ قریبی تعلقات، تہٕ اَسہِ چھِ یِمن آز دعوت دِژمٕژ۔ میانہِ پتہٕ گژھن اِنشاءاللہ الرحمن ممبرس پٮ۪ٹھ جلوٕ افروز، مدُر تہٕ مدلل تقریر بوٗزِتھ اِنشاءاللہ الرحمن۔ یِہنٛدِ یُس یِمن موضوع ژٲرِتھ آسہِ، تَمہِ کہِ حوالہٕ اِنشاءاللہ الرحمن۔ تہٕ بہٕ کرٕ کنکلوٗڈ یہِ آیت۔ اللہ تعالیٰ ہن کیٛاہ فرموو؟ انا انزلناہ فی لیلۃ، مبارک رٲژ منٛز نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر اَمہِ حامیمٕچ قسم ہوو ژےٚ، دوٚپُکھ، ہاں، اکھ آو تَمہِ، شاباش، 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 تَمہِ ژےٚ محمد سٕنٛز دٔلیٖل۔ بلکہِ لوٚگ مُفسِرو بیٛاکھ معنی۔ دوٚپُکھ، ہاں، یِم محمد سٕنٛدۍ یِم تَمہِ دۄہ حمد کَرٕنۍ، یِم ما ٲسۍ یوٗں ہی کینٛہہ، یِم آیہِ نا ربِ کائناتس پسنٛد۔ محمدن یہِ کینٛژھا تَمہِ ساتہٕ ووٚن تہِ سورُے اوس حق تہٕ پوٚز۔ آز چھُس نبی، آز چھُس خۄدا وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، چانہِ تَمہِ حق وننٕچ دٕرٕے، تَمہِ حق وننٕچ دٕرٕے، تَمہِ حق پرنٕچ دٕرٕے، تَمہِ حق پرنٕچ دٕرٕے کوٚرُے مےٚ یہِ قرآن۔ تِم چھِ سجاوان کَمہِ آیہِ چھُ خۄداے۔ کرٕنۍ چھِس کِتابہِ ہِنٛدۍ تعریٖف۔ کرٕنۍ چھِس، مگر سجاوان کِتھ پٲٹھۍ چھُ گراوُنڈ پروردگار عالمین؟ گراوُنڈ سجاوان، لیول سجاوان۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کیٛاہ گراوُنڈ سجاوان پروردگار، وَنُن کیٛاہ أمِس؟ دوٚپُن، اَمیُک اِشارٕ نِیو ابا ہریرہ۔ یُس اَتھ حامیمس منٛز کوڈ وۄنۍ ؤلِتھ چھُ، کیٛاہ ووٚن أمۍ میکنِکن أمِس موبایل وٲلِس کسٹمرس؟ دوٚپنس، یہِ گژھِ نہٕ مےٚ نِش یہِ پرابلم حل۔ یہِ گوٚو کرُن تِمنٕے فون، یِمو فون بنوو۔ قرآن مجیدُک معنی پٔرِو سا عٲش کٔرِتھ۔ لیکھِو سا مفسرو تفسیر، لیکھِو سا مؤرخو تاریخ، ؤنِو سا محدثو یِمن حدیث، اصلٕے گوٚو۔ مگر ییٚلہِ قرآن چہِ رازٕچ تہٕ کوڈٕچ ضروٗرت پیٚیہِ، یہِ چھَنہٕ مفسرن پتہ، ہاں، یہِ چھَنہٕ لیکھن والٮ۪ن پتہ، یہِ گٔے تِمن پتہ یِمو قرآن بنوو۔ ہۄ گٔے تِمن پتہ یِمو موبایل بنوو۔ یہِ کوڈ گٔے تِمن پتہ یِمو ہُتہِ دۄیو یہِ قرآن تیار کوٚر۔ توے ووٚن ربِ کائناتن، ذالک الکتاب۔ یہِ چھےٚ سۄ کِتاب۔ شاباش، یہِ چھےٚ کۄس؟ یہِ کتھ منٛز چھِ أسۍ پران؟ قرآنِ مجیدس منٛز۔ الف لام میم، ذالک الکتاب۔ یہِ چھےٚ سۄ کِتاب۔ اتھ چھِ أسۍ أزکِس زمانس ونان تھٲرڈ پٔرسن سنگیولر، ییٚلہِ أسۍ تٔمۍ سٕنٛز کتھ کرو۔ یہِ چھےٚ سۄ کِتاب۔ ؤنِو سٲری، یہِ چھےٚ، یہِ کتھ منٛز چھِ أسۍ پران؟ قرآن کتہِ چھُ اَمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ یہِ آیت پران چھِ؟ چانٮ۪ن تہٕ میانٮ۪ن اتھن منٛز۔ شاباش، شاباش۔ بس بہٕ چھُس ٲخرس کُن پکان۔ موضوع روٗد وۄنۍ اَڑلیُک تہٕ یِم پرن پتہٕ، پتہٕ کرو انشاءاللہ بیٚیہِ ساتہٕ أسۍ کتھ۔ مگر ذالک، یہِ چھےٚ، یہِ ؤنِو سٲری، یہِ چھےٚ، یہِ کتھ کِتابہِ منٛز چھُ پران؟ یۄس امہِ ساتہٕ چانٮ۪ن اتھن منٛز چھےٚ۔ پروردگار، یہِ کیٛاہ چھَس ونان؟ یہِ چھِ سۄ کِتاب، دپان ٲسۍ، یہِ چھےٚ یہِ کِتاب، یہِ کیٛاہ چھےٚ کِتاب؟ پرن وٲلِس گوٚژھ ونُن، یہِ کیٛاہ چھےٚ یہِ کِتاب؟ دوٚپُن، نہ، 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 نہ۔ ذالک الکتاب، یہِ چھےٚ سۄ کِتاب۔ ٹاٹھۍ خۄداے، اسہِ آے نہٕ امہِ منٛز کِہیٖنۍ سمجھ۔ کِتابے یہِ کیٛاہ؟ یہِ خۄدا ونان، یہِ چھا ہُہ کیٛاہ؟ یہِ کیٛاہ تُہۍ ونان پانہٕ ؤنۍ؟ یا رسول اللہ صلی اللہ علیہ وسلم، پٔرِن، پٔرِن یِم ذالکل۔ ذالکل چھَنہ ژےٚ تہِ مےٚ پَے۔ یہِ چھَنہ ہۄ کِتاب یۄس تَمہِ دۄہ ٲسۍ بناوان ہُہ تہِ۔ ذالک الکتاب، یہِ چھےٚ سۄ کِتاب۔ لا ریب۔ اتھ منٛز چھُنہٕ شکا وکا، بلکہِ چھُنہٕ شک لفظ کینٛہہ، اتھ منٛز چھَنہٕ شکٕچ گُنجٲیِش کینٛہہ۔ کیٛازِ؟ یہِ چھےٚ آمٕژ فرصہٕ سان تیار کرنہٕ۔ تَمہِ دۄہ ٲسۍ نہٕ یِم شک کرن وٲلۍ وُنہِ زامٕتۍ۔ توے چھُ ذالک، یہِ چھِ سۄ کِتاب۔ نتہٕ کتہِ چھےٚ کِتاب چانٮ۪ن میانٮ۪ن اتھن منٛز؟ مگر مےٚ ووٚن نا اوترٕ، اُستاد تہِ چھُ، شاباش، شاباش، اُستاد تہِ چھُ تورکُے، شاگرد تہِ چھُ تورکُے، کِتاب تہِ چھےٚ تورچی۔ ذالک الکتاب، یہِ حظ چھِ سۄے کِتاب یۄس تَمہِ دۄہ پران ٲسۍ۔ توے چھَنہٕ یِمن پٹرِ پٮ۪ٹھ کٮ۪ن دُکاندارن یِم کوڈ پتہ۔ نہ، نہ، نہ۔ یِم گٔے ہُمن کوڈ پتہ، یِمو یہِ بنٲو، تیار کٔر۔ ذالک الکتاب۔ یہِ چھےٚ سۄے کِتاب، اتھ منٛز چھَنہٕ شکٕچ گُنجٲیِش کینٛہہ۔ اچھا، یہِ کتھ منٛز کٔرِو نٲزِل؟ انا انزلناہ فی لیلۃ۔ یہِ کیٛازِ اوس یہِ، یا رسول اللہ، یہِ کوڈس منٛز کیٛاہ ووٚن خۄداین؟ دوٚپُن، ابا ہریرس ووٚن۔ ابا ہریرہ یہِ وَنان، عرض کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مٔشِتھ حظ گژھان، مٔشِتھ گژھنٕے حظ لاریو مےٚ عادت، بہٕ کیٛاہ حظ کرٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ میٲنۍ نبی پاکن فرمو صلی اللہ علیہ وآلہ وسلم، میانہِ یارٕ، میانہِ دوستہٕ، میانہِ اُمتی عاشقہٕ، پھہلاو ژادر۔ ہے، ییٖژِ بجہِ کتھِ شوٗبہِ نہٕ یوٗتاہ لگہِ، سبحان اللہ۔ اے ابو ہریرہ، پھہلاو ژادر، کھُلاو ژادر، منٛگُن گژھی تگُن، ونُن گژھی تگُن، آلو گژھی دیُن تگُن۔ یہ دربار ہی ایسا میرے جوانو، ایسا ہی دربار ہے میرے جوانو، جو جو بھی آیا گیا، ہدایت یافتہ بنتا گیا، بامراد نکلتا گیا۔ کیازِ وعدٕ چھُنا دربارس، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ ییٚمہِ تہِ قٕسمُک سٲیِل یا رسول اللہ صلی اللہ علیہ وسلم خٲلۍ ٲسۍ نہٕ ترٛاوان۔ ابو ہریرہ، یا رسول اللہ، مےٚ حظ گژھان مٔشِتھ۔ تٲجی مےٚ فرموو، پھہلاو سا ژٕ ژادر۔ وۄنۍ کرِ نبی دعا، وۄنۍ کرِ نبی، وۄنۍ ونہِ نبی خۄدا، وۄنۍ کرِ نبی دعا، خۄدایا زر پر کِہیٖنۍ نہٕ۔ تٲج نبی نی دستہِ پاک، ترٛٲیِن ابا ہریرہ سٕنٛدِ ژادرِ منٛز۔ تٲج نبیَن نی دستہِ پاک، ترٛٲیِن ابا ہریرہ سٕنٛدِ ژادرِ منٛز۔ تٲج نبیَن نی دستہِ پاک، ترٛٲیِن ابا ہریرہ سٕنٛدِ ژادرِ منٛز۔ ترٛیٚیہِ پھِرِ نیٖن دستہِ پاک، ترٛیٚیہِ پھِرِ أنِن دستہِ پاک۔ ٹاٹھۍ نبی، ابا ہریرہ، ژےٚ وُچھتھا نبی کیٛاہ اوس وَنان؟ ژےٚ وُچھتھا نبی کیٛاہ اوس وَنان؟ دوٚپُن، بظاہر کچھ نہ تھا۔ بظاہر ییٚلہِ ترٛیٚیہِ لٹہِ نیوٗ نبی پاکو دستہِ ناز، ترٛیٚیہِ لٹہِ اوٚن نبی پاکن دستہِ ناز، یا ابا ہریرہ وَٹ ژادر۔ ابا ہریرہ چھُنہٕ وَنان ٹاٹھۍ نبی مےٚ نَے وُچھُے کینٛہہ۔ یہِ ما چھُ نافرمانو منٛز؟ یہِ ما چھُ انکار کرن والٮ۪و منٛز؟ یہِ ما چھُ کرٹیسائز کرن والٮ۪و منٛز؟ ٹاٹھۍ نبی مےٚ نَے وُچھُے کینٛہہ، وَٹ کیٛاہ؟ میٲنۍ نبی پاکن فرموو، یا ابو ہریرہ ؤٹِو ژادر۔ ابا ہریرہ ؤٹ ژادر، درٛاو کوٚرُن نکھس۔ ابا ہریرہ باسیو یا کینٛہہ ژادرِ منٛز۔ دوٚپُن، میانیو یارو، سوال کرن والیو تہِ کیٛاہ کتھا گٔیہِ؟ یُس نبیَس نِش از تام گوٚو خٲلی درٛاو نہٕ کانٛہہ۔ وۄنۍ ییٚلہِ صحابی گژھِ، اتے ابو لہبس تہِ خٲرات میلیو، اتے دشمنن تام خٲرات میلیو۔ ابو ہریرہ سٕنٛز کیٛاہ کتھا چھےٚ میانیو جوانو؟ ابا ہریرہ ییٚلہِ ژھرٕے ژادر وٕچھِتھ واپس یِوان نکھس، ییٚلہِ کوٚرُتھ اوٚنتھا کینٛہہ، دوٚپُن، کمٕے نہٕ کینٛہہ، کمٕے نہٕ کینٛہہ، مےٚ اوٚن نہٕ کم خٲرات کینٛہہ۔ نبی پاکن بَرٮ۪م اتھ ژادرِ منٛز امہِ دۄہ یِمو دسو سۭتۍ 70 بۄہرِ علم۔ کٔژ بۄہرِ؟ 70؟ صحابی سُنٛد وَنُن 70 بۄہرِ، سانٮ۪ن نظرن چھُنہٕ پتہ اَسہِ۔ حامیٖم۔ یہِ حظ چھے کوڈس منٛز یِہن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حظ چھے یِہن کوڈس منٛز۔ دِ کوڈسٕے منٛز ابا ہریرہ۔ وٕچھ کوڈ کیٛاہ ووٚنوُ ابا ہریرہ، لاسٹ کتھ بوٗزِو۔ ییٚلہِ ابا ہریرہ لاسٹ کیٛاہ آو، أمۍ کٔرۍ صحابی نبی سٕنٛز جماعت۔ دوٚپُن، میانیو یارو، تَمہِ دۄہ دِژٲیَم نبیَن کٔژ بۄہرِ؟ پوٗرٕ عمرِ یۄس مےٚ دعوت دِژ، محنت کٔر، دیٖن ووٚن، ییٚمہِ قٕسمٕچ مےٚ دیٖنِ مُبیٖنس خدمت کٔر، محنت کٔر، یِمو 70 وُہریو منٛز یا 80 وُہریو منٛز، یِمو منٛز کرِ مےٚ ٹوٹل پوٗرٕ زندگی پانٛژے خرٕچ۔ اہن حظ، 80 منٛز کرٮ۪تھ پانٛژے خرٕچ، 75 چھے نا ونٕنۍ۔ دوٚپنکھ، تہِ اگر ییٚتہِ تھس ونو، تیٚلہِ ما تُلن مےٚ گردن؟ اگر تِم 85، 75 ونو، تیٚلہِ ما تُلن مےٚ؟ ابا ہریرہ، تیٚلہِ کوٚت چھُ گژھُن؟ دوٚپُن، یور کوٚت چھُے ژےٚ یُن؟ ژےٚ چھُے نا کٔشیٖرِ منٛز آمُت شیخ العالم؟ تٔمۍ ووٚنُے نا تٔتی۔ دوٚپنَے، سورُے علم چھی الف لام میم۔ تاج محل فرمایا، توے دوٚپُن میانیو یارو، پرانٮ۪ن سارنٕے کِتابن ہُنٛد علم تُل خۄدایَن، یہِ بوٚرُن سورُے تُہنٛدِس قرآنس منٛز۔ یہِ بوٚرُن تُہنٛدِس سارنٕے کِتابن ہُنٛد علم۔ مگر امہِ قرآن منٛز تہِ تُل یہِ خۄدایَن علم، یہِ تھووُن سٲرسٕے الحمد شریفس منٛز۔ امہِ الحمد شریف منٛز تہِ تُلُن۔ یہِ پوٚرُن بسم اللہ الرحمن الرحیمس منٛز۔ امہِ منٛز تہِ تُلُن میانیو یارو۔ یہِ پوٚرُن سٲرسٕے الف لام تہٕ میٖمس منٛز۔ تٔمۍ ووٚن تمہِ دۄہ، ییٚمۍ ووٚن ییٚمہِ دۄہ، سورُے علم چھُے۔ وۄنۍ گژھِ نہٕ یہِ توٚتام حٲصِل کینٛہہ، یوٚتام نہٕ الف لام میٖم وٲلِس سۭتۍ کنٹیکٹ کرٕ۔ یی نہٕ توٚتام۔ اَتہِ چھُ لیکھِتھ الف لام میٖم۔ یہِ ووتُے 1400 ؤری بوزان۔ یہِ بوٗزُتھ مےٚ نِش تہِ آز۔ یہِ بوزُکھ وُنۍ مقبول صٲبَس نِش۔ پَتہٕ یی بیٛاکھ سُہ تہِ وَنہِ۔ نہ، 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 نہ۔ اَتہِ چھُ لیکھِتھ اَمیُک معنی زانہِ خۄدا تہٕ خۄداے سُنٛد۔ پَر تہٕ یی قیامتَس تام یی ہٮ۪تھ نیرِ تہٕ دُنیا منٛز حٲصِل گژھِ نہٕ کِہیٖنۍ۔ یہِ وُچھ ابا ہریرن اَنہِ کٔژ بۄہرِ؟ 80 بۄہرِ۔ دوٚپُن، پوٗرٕ زندگی کَرٮ۪م کٔژ خرٕچ؟ پانٛژَے۔ یہِ تۄہہِ ووٚنمو، یہِ اوس وَنُن لایق، ظٲہِر کَرُن لایق، اعلانیہ، اَمہِ منٛز کَرٮ۪م پانٛژھ خرٕچ۔ 75 چھو مےٚ نِش، تَمہِ خٲطرٕ چھُ کوڈ ہُہ، أمِس وَنان دُکاندار، دَپان چھُس، نہ، یہِ کوڈ چھَنہٕ مےٚ پَتہ، یہِ کوڈ کھُلاونہٕ خٲطرٕ گوٚو کوڈَس وٲلِس نِش گژھُن۔ سُہ کھولایہِ اَتھ کُنٛز تہٕ ژےٚ گژھنَے دروازٕ۔ کَروا سٲری اِنشاءاللہ رحمان کوٗشِش؟ تہٕ ذاتِ مُبارکَس، رٲژ مُبارکَس ووٚنُکھ وۄنۍ ذاتِ مُبارک۔ رٲژ مُبارک چھُ مُراد وۄنۍ ذاتِ مُبارک۔ تہٕ اَمہِ حوالہٕ کَرو اِنشاءاللہ بیٚیہِ تہِ کُنہِ ساتہٕ اِنشاءاللہ گُفتگوٗ۔ یِمَن دِمو دعوت، یِمَن مِمبَرِ پاکَس پٮ۪ٹھ۔ تہٕ مےٚ تھٲیِو أتھۍ سۭتۍ اِنشاءاللہ رحمان تہٕ رۄخصت۔ تُہۍ بِہِو پَنٕنہِ پَنٕنہِ جایہِ سٲری مطمئنی سان۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ مےٚ کُن کر اکھ نظر جگر بہٕ وندے، مےٚ کُن اکھ نظر جگر بہٕ وندے۔ تاکہِ نبی ژٕ چھُکھ میون ہم سفر جگر بہٕ وندے۔ ہاے صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ از یِتم بر کرم دِتم مےٚ معافی۔ از یِتم بر کرم دِتم مےٚ معافی۔ بہٕ چھُس دٲرِتھ ہلم دِتم مےٚ معافی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ بہٕ چھُس ناگیٖر گوٚمُت، از چھُے واللہ۔ بہٕ چھُس ناگیٖر گوٚمُت، ژےٚ چھُے واللہ۔ مےٚ تُلۍ کم کم ستم دِتم مےٚ معافی۔ صلی اللہ علیک یا اللہ وسلم علیک یا۔ دیو ساری آلو، دیو نبیس استدعا، دیو نبیس دربارس دستک، دپو سانہِ۔ تاجدار یا رسول۔ اکہِ لٹہِ لگٲیِو کرٛٮ۪کھ یا رسول اللہ، یا حبیب اللہ۔ آز لیکھُن یہِ جماعت تِمن منٛز یِمن ژےٚ از معٲفی لیٚچھِتھ۔ از کر اَسہِ تتھ جماعتس منٛز بالخصوص شُمار، سانٮ۪ن مالٮ۪ن ماجٮ۪ن سان، سانٮ۪ن علماء عظامن سان، سانٮ۪ن کٲنٛسٮ۪ن سان، سانٮ۪ن زِٹھٮ۪ن سان۔ کریم ربا، از کرُن یہِ سٲرٕے جماعت مالا مال۔ از کرُن ہیٚرِ بۄن یہِ سٲرٕے جامعہ مالا مال۔ از کرُن یہِ بستی مالا مال۔ یِم یتھ خانہ عباد اللہ صالحینس لول برن، سۄکھنے قدمے درہمے، ییٚمہِ خٲطرٕ محنت مشورٕ تگدو کرن، کریم رب تِہُنٛد دیٖن تہٕ عقبہ کر آباد، ییٚمہِ جماعتُک دیٖن عقبہ آباد۔ سانہِ ذمہٕ دار یا رسول، سون کر حض چار یا لا اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ اگر تۄہہِ چایہِ کپ چھُ نوش کرُن یا کیٛاہ چھُ، یَتھ منٛز کیٛاہ چھُ؟ حلوٕ۔ کھیٚیِو عٲش کٔرِتھ، گۄڈٕ پٔرِو سٲری اعوذ باللہ من الشیطان الرجیم۔ پٔرِو سٲری اعوذ باللہ، بسم اللہ الرحمن الرحیم۔ مےٚ سۭتۍ سۭتۍ پٔرِو، نویت سنت الاعتکاف۔ یوٚتام أسۍ تُہۍ بِہِتھ چھِو نا انشاءاللہ الرحمن، توٚتام چھِ أسۍ سٲری اعتکافَس منٛز۔ مسجد منٛز چھِ أسۍ تہِ، بیٚیہِ چھِ أسۍ اعتکافَس منٛز۔ ہمیشہِ گژھِ اعتکافٕچ نیت کَرٕنۍ۔ نٮ۪ماز پَرنہِ ییٚلہِ اَژو، یہِ چھُ ترٛیٚیہِ ہیوٚر، نویت سنت الاعتکاف۔ اعتکافٕچ نیت۔ آیا سمجھ؟ تُہۍ ہیٚکِو یہِ حلوٕ رَس تہِ کھٮ۪تھ تہٕ تقریٖر تہِ بوٗزِتھ۔ تہٕ انشاءاللہ الرحمن، تُہۍ گٔژھِو سٲری انشاءاللہ محظوٗظ۔ مےٚ دِیِو انشاءاللہ ریسٹ ہیوٗ تہٕ اَندَر نٮ۪بَر زیادٕ کَرنٕچ چھَنہٕ تۄہہِ ضروٗرت کینٛہہ۔ تۄہہِ چھُ دِل انشاءاللہ لٔگتھٕے یَتھ سکوٗنَس منٛز تُہۍ انشاءاللہ بِہِتھ چھِ۔ اللہ تعالیٰ کٔرِن تۄہہِ یِہوٚے امن و سکوٗن ٲخرتَس منٛز عطا۔ اللہ تعالیٰ تھٲیِن تۄہہِ أتھۍ امن و سکوٗنَس پٮ۪ٹھ تادیر۔ اللہ تعالیٰ کٔرِن اَسہِ دُنیاہَس منٛز تہِ امن و سکوٗن عطا، ٲخرتَس منٛز تہِ امن و سکوٗن عطا۔ کریم رب أزکِس رات کِس عوضَس منٛز منٛگنَے علماء تہِ، میون مقبول صٲب تہِ کَرِ دعٲے خٲر، مگر بہٕ نیرٕ یی وَنان وَنان، کریم رب أزکِس رات کِس بدلَس منٛز کر اَسہِ صرف تِمن سارنٕے گۄنہَن معٲفی عطا یِم از تام گٔے، تِمن سارنٕے خطاہن درگُزر یِم از تام گٔے۔ برونٛہہ کُن دِ عمل کرنُک توفیق، برونٛہہ کُن بناو عٲمِل مُسلمان، صالح مُسلمان، متقی مُسلمان۔ أزکِس رات کِس بدلس منٛز کر اَسہِ ایٖمانٕچ دولت عطا، صحتٕچ دولت عطا، عزتٕچ دولت عطا، دٲیمی دستگیری، دٲیمی دستگیری، پوشوٕنۍ دستگیری۔ وصلى الله تعالى على خير خلقه محمد وعلى آله.